العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألهاكم التكاثر حتى زرتم المقابر. كلا سوف تعلمون ثم كلا سوف تعلمون. وقال النبي صلى الله تعالى عليه وسلم: لو تعلمون ما أعلم لضحكتم قليلا ولبكيتم كثيرا. أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير، وبك نستعين. يا فتاح يا فتاح يا فتاح. ارشاد فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ: لو تعلمون ما أعلم لضحكتم قليلا ولبكيتم كثيرا۔ اے لوٗکو، اگر تۄہہِ تہِ خبر گژھِوٕ، یہِ مےٚ خبر چھِ، یہِ مےٚ پتہ چھِ، تیٚلہِ کیٛاہ گژھِ؟ لضحكتم قليلا، تیٚلہِ ٲسِو تُہۍ واریاہ کم۔ ولبكيتم كثيرا، ولضحكتم قليلا ولبكيتم كثيرا، ؤدِو واریاہ زیادٕ۔ سوال، اَسن کیٛازِ کم تہٕ وَدن کیٛازِ زیادٕ؟ فرمووُکھ، تَمہِ ساتہٕ بدلہِ تُہنٛدِ دِلٕچ کیفیت۔ حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ٲسۍ پننیو چشمانہِ مبارکو سۭتۍ وٕچھان، ییٚلہِ میتس پکناوان ٲسۍ قبرستان کُن، یہِ میت کیٛاہ چھُ ونان اَمہِ ساتہٕ، أمِس سۭتۍ کیٛاہ معاملہٕ آو پیش۔ یِم چیٖز چھِ چوٗنٛکہِ کھٔٹِتھ، اَسہِ چھِنہٕ یِم چیٖز بوزنہٕ یِوان کِہیٖنۍ، مگر تِم ٲسۍ یہِ مُشاہدٕ فرماوان پننیو چشمانہِ مبارکو سۭتۍ۔ اَکہِ دۄہ فرمووُکھ، اے صحابہ، ییٚلہِ تُہۍ کانٛہہ میت چھِوَن پکناوان قبرستان کُن، سۄ میت کیٛاہ چھِ تَمہِ ساتہٕ وَنان؟ سانہِ حساب چھُنہٕ کِہیٖنۍ وَنان، آز تام بوٗزٕے نہٕ۔ واریاہ کٔرۍ أسۍ دفن تہِ پننیو اَتھو، جنازٕ تہِ پوٚر خبر کۭتیاہن، پھیوٚک تہِ دیُت خبر کۭتیاہن۔ کٲنٛسہِ گُزریو مول، کٲنٛسہِ گُزرے موج، کٲنٛسہِ گُزریو بٕڈبب، ہمساے، رشتہٕ دار، مگر آز تام بوٗزٕے نہٕ۔ فرمووُکھ کہِ یُس اِنسان تُہۍ پکناوان چھِون قبرستان کُن، اگر یہِ اِنسان ایمان وول آسہِ، اعمالِ صالحہ آسن أمۍ کٔرمٕتۍ، زندگی آسن نہٕ ضایع کٔرمٕژ کینٛہہ، وقت آسن نہٕ ضایع کوٚرمُت کینٛہہ، أمۍ آسہِ دُنیاہَس منٛز فرمان بردٲری کٔرمٕژ، نمازن ہٕنٛز پابندی آسن کٔرمٕژ، ماہِ رمضانس منٛز آسہِ روزدر روٗدمُت، اگر مالدار آسہِ تہٕ زکوٰۃ تہِ آسن دِژمٕژ، عیٖذ دۄہ آسہِ قۄربان تہِ کران، اگر بیٚیہِ مالدار آسہِ تہٕ حج تہِ آسن کوٚرمُت، نیک تہٕ صالح آسہِ، ہمساین سۭتۍ آسہِ رُت سلوٗک کران، کٲنٛسہِ آسن نہٕ ظُلم کوٚرمُت کِہیٖنۍ، کٲنٛسہِ ہُنٛد حق آسن نہٕ کھیوٚمُت کِہیٖنۍ۔ یعنی خلاصہٕ چھُ، سانٮ۪ن نظرن منٛز ییٚمِس اِنسانس أسۍ ونان چھِ، یہِ ہسا چھُ نیک تہٕ صالح۔ پھر ییٚمہِ ساتہٕ أہنٛز میت چھِ پکناوان لُکھ قبرستان کُن، یہِ چھِ تَمہِ ساتہٕ کتھٕ کران۔ یِمے أہنٛزٕ کتھٕ اوس بوزان پانہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرموو، یہِ چھُ خۄش گژھان اَمہِ ساتہٕ۔ دُنیاہَس منٛز چھُ اِنسانَس تکلیٖف تہِ واتان، کُنہِ ساتہٕ چھُ کانٛہہ مُصیٖبت تہِ یِوان، خوشی تہِ چھَس آسان، مگر یہِ غم تہٕ خوشی ییٖتِس کالَس یہِ دُنیاہَس منٛز چھُ، یِم دۄشوَے چیٖز چھِس پیش یِوان۔ سوال، مرنہٕ پتہٕ کیٛاہ آسہِ تیٚلہِ أمِس؟ فرمووُکھ، یا تہٕ آسنَس خوشی خوشی، غم آسٮ۪س نہٕ زانٛہہ، نتہٕ آسٮ۪س غمٕے غم، خوشی آسٮ۪س نہٕ زانٛہہ۔ استغفر اللہ، نعوذ باللہ من ذالک۔ فرمووُکھ، چوٗنٛکہِ خۄداے سُنٛد بنٛدٕ، ایٖمان وول، یقیٖن وول، یہِ چھُ تَمہِ ساتہٕ پکن والٮ۪ن، یِم أمِس پکناوان چھِ جنازس قبرستان کُن، یہِ چھُ تِمن آلو کران، مگر لُکھ چھِنہٕ یہِ آلو بوزان کینٛہہ۔ یہِ چھُ ونان تِمن، "قدمونی، قدمونی۔" امیُک معنی گوٚو، لوٗکو، تاخیر مہٕ کٔرِو، ژیر مہٕ کٔرِو کینٛہہ، میون جنازٕ پکنٲیِو جل جل، مےٚ کٔرِو جل جل دفن، وۄنۍ مہٕ تھٲیِو مےٚ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ تہِ۔ کِتابن منٛز چھُ حُکم، ییٚلہِ ہسا تُہۍ جنازٕ پکنٲیِو، سُہ ہسا گژھِ پکناوُن تیز تیز۔ اکھ گوٚو تیوٗتاہ تیز پکناوُن، داو تُلٕنۍ تہٕ میتس لگن لُلنہِ تابوٗتس منٛز، یہِ چھُ منع۔ بیٛاکھ گوٚو قدم تُلُن تیز تیز۔ مگر کٔشیٖرِ منٛز چھُ اُلٹہٕ۔ اُلٹہٕ کیٛاہ چھُ؟ اَسہِ چھُ اُلٹہٕ یہِ کہِ أسۍ چھِ، اگر کانٛہہ تیز آسہِ پکان، تٔمِس چھِ أسۍ تَمہِ ساتہٕ وَنان، "قدم رٔٹِو لوٚت۔" کیٛاہ؟ پَکنَے چھِنہٕ دِوان۔ بالکل چھُ یہِ حدیث پاکَس خلاف۔ اور سُہ میت چھُ پانہٕ تہِ وَنان، "تاخیر مہٕ کٔرِو کینٛہہ، مےٚ پَکنٲیِو۔" بہٕ چھُس گۄڈٕنٮ۪تھ اعلان کران کہِ موبایل کٔرِو بنٛد، آز گوٚو مےٚ اعلان کرُن مٔشِتھ، لہذا تَتھ کرو گۄڈٕ قضا۔ کیٛازِ ہیوٚتُن نہ موبایلٕچ آواز یِنۍ۔ دھیان سان بوزو، سٲری تھٲیِن موبایل بنٛد کٔرِتھ۔ وٕنکیٚس دیُت اللہ تعالیٰ ہن اَسہِ پننِس مُقدس گرس منٛز جمع گژھنُک توفیٖق۔ دیٖنٕچ کتھ بوزو، تہِ چھنہٕ پتہ کینٛہہ کُس ارشاد حضرت رسول اکرم صلی اللہ علیہ وسلم گژھِ سٲنِس دِلس منٛز یُس اثر کرِ۔ توے چھُ حُکم کہِ بار بار آس روزان ژٕ بوزان، بار بار آس روزان ژٕ۔ شاید کانٛہہ دۄہا ما واتہِ ییٚمہِ ساتہٕ کانٛہہ کتھ انسانس دِلس منٛز بیٚہہِ۔ بیٚیہِ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اے صحابہ، یِتھ کٲٹھۍ شِشتٕرس کھَے پٮ۪وان چھِ، یِتھے کٲٹھۍ چھِ انسانن دِلن تہِ کھَے پٮ۪وان۔ شِشتٕر ییٚلہِ نوٚو انان چھِ، سُہ چھُ آسان نپہٕ نپہٕ کران۔ پتہٕ ییٚلہِ تتھ روٗد پٮ۪وان چھُ پٮ۪ٹھٕ، کینٛہہ دۄہ چھِ گژھان، تتھ کیٛاہ چھُ گژھان؟ کھَے چھِ تتھ پٮ۪وان۔ اور اگر واریاہس کالس تٔتھی روٗد، پتہٕ چھُنہٕ انجینئر مانان سُہ لاگُن کینٛہہ۔ دپان، ہے، اتھ چھِ کھَے، یہِ چھُ دۄدریومُت، یہِ لگہِ نہٕ کِہیٖنۍ۔ اگر أسۍ بلڈنگ لاگو تہٕ بہٕ چھُسے نہٕ تتھ پٮ۪ٹھ ذمہٕ دار کینٛہہ تہِ۔ معلوم سپدیو کہِ یوٗتاہ مضبوٗط شِشتٕر تہِ چھُ کھَے لگنہٕ سۭتۍ کمزور گژھان۔ فرمووُکھ، یِتھ کٲٹھۍ شِشتٕرس کھَے لگان چھِ، یِتھے کٲٹھۍ چھِ انسان سٕنٛدِ دِلن تہِ کھَے لگان۔ اور اللہ تعالیٰ دِیِن نجات۔ ییٚمہِ ساتہٕ انسانس دِلس کھَے لگہِ، تٔمِس چھُ ایٖمانس خطرٕ۔ کیٛاہ چھُس؟ ایٖمانس چھُ أمِس خطرٕ آسان تَمہِ ساتہٕ۔ کھَے لٔجِس دِلس۔ قرآن پاکس منٛز چھُ، "كلا بل ران على قلوبهم"، کھَے چھَس لگان۔ صحابہٕ صٲبو کوٚر عرض، وما جلاؤها یا رسول اللہ صلی اللہ علیہ وسلم؟ حضرت، ییٚلہِ دِلن کھَے لگہِ تہٕ صاف کِتھ کٲٹھۍ گژھِ؟ شِشتٕرس چھِ پتہٕ کِتھ کٲٹھۍ صاف کران، ریگمال ویگمال لاگہوس، مگر دِلس کیٛاہ کرو، یہِ چھُ أنٛدرٕ کنۍ۔ فرمووُکھ، دِل چھُ صاف گژھان ییٚلہِ انسان موتس یاد کرِ۔ مول پیوس یاد، موج پیس یاد، بُڈِبب پیوس یاد، توے چھُ حُکم قبرستان گژھ۔ قبرستانس منٛز ییٚلہِ گژھکھ، اتے وٕچھکھ، یہِ چھِ مےٚ مٲلۍ سٕنٛز قبر، یہِ چھِ مےٚ ماجہِ ہٕنٛز قبر، یہِ چھِ مےٚ فلٲنۍ سٕنٛز قبر، بُڈِبب سٕنٛز قبر۔ اتے کرکھ خیال، یہِ مول اوس اکہِ دۄہ گرِ پننہِ، بیڈس پٮ۪ٹھ اوس آسان اور تٔکیہِ اوسُس آسان پٔتۍ کِنۍ، آرامس منٛز اوس آسان، آز چھُ یہِ میٚژِ منٛز۔ تہِ چھَنہٕ پتہ کینٛہہ کیٛاہ حال آسہِ أمِس أنٛدرٕ کنۍ۔ روٗد تہِ چھُ ووٚتھمُت اَتھ قبرِ منٛز، رب تہِ چھِ گٔمٕژ اَتھ قبرِ منٛز، یہِ چھُ أتی قبرِ منٛز۔ اور چوٗنٛکہِ کینٛہہ دۄہ گژھنہٕ پتہٕ چھُ پتہٕ اِنسانس یٔڈ تہِ پھٹان، أچھ تہِ پھٹان، ماز چھُ ہۄژان، پتہٕ چھُ مازس کیٚمۍ تہِ پٮ۪وان۔ پتہٕ ییٚلہِ واریاہ کال گژھان چھُ، یہِ چھا موبایلٕچ آواز یِوان کِنہٕ نہ؟ اچھا، اچھا، یہِ چھُ نیٚبرٕ۔ پتہٕ چھُ وارٕ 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 کیٚمۍ کھٮ۪وان أمِس یہِ سورُے۔ توے فرموو، گٔژھِو قبرستان، گٔژھِو۔ پتہٕ کٔرِو تصور، یِتھ کٲٹھۍ میون مول اوس گرِ، پتہٕ ووت قبرستان، یِتھے کٲٹھۍ یی اکھ دۄہ، ییٚمہِ دۄہ بہٕ تہِ آسہٕ کتہِ؟ قبرستانس منٛز۔ تتہِ کیٛاہ حال آسہِ؟ بہرحال، فرمووُکھ کہِ موتُک تذکر کٔرِو۔ کمیُک؟ بار بار، کہِ مےٚ چھُ مرُن۔ فرمووُکھ، یُس یہِ موتُک تذکر کرِ انسان، بار بار انہِ قبر ذہنس منٛز، بار بار انہِ پنُن میت ذہنس منٛز، فرمووُکھ کہِ امہِ سۭتۍ گژھِ أمِس دِلس صفٲیی۔ کیٛاہ گژھٮ۪س؟ یہِ چھُ طے۔ ییٚلہِ تہِ انسان آخرتُک تذکر کرِ، تذکر بوزِ، ضروٗری چھِ تٔمِس صفٲیی تمہِ ساتہٕ دِلس۔ کۭژاہ گژھٮ۪س، سُہ چھُ الگ مسلہٕ، مگر بہرحال صفٲیی چھس گژھان، رژھ کھنڈ چھُ صاف گژھان دِل۔ موتُک تذکر۔ توے اوس پرانہِ زمانہٕ کیو بُزرگو تھوٚومُت مراقبے موت۔ مراقبے موتُک معنی گوٚو کہِ اے انسان، دۄہس کوٚرُتھ ژےٚ دُنیاہُک کار، باغس منٛز اوسکھا، دُکانس پٮ۪ٹھ اوسکھا، ڈیوٹی اوسکھا، کتہِ اوسُکھ، بہرحال نماز تہِ پٔرِتھ۔ پتہٕ ییٚلہِ شۄنٛگنُک موقعہٕ یی، سیوٚدُے شۄنٛگزِ نہٕ کینٛہہ۔ گۄڈٕ پٔرۍزِ کینٛہہ کلمات، آیت الکرسی پٔرۍزِ شۄنٛگنہٕ وِزِ، چار قل پٔرۍزِ، تسبیح فاطمہ پٔرۍزِ۔ تَمہِ پتہٕ کٔرۍزِ کینٛژن منٹن مراقبہٕ۔ مراقبُک معنی گوٚو، کلہٕ تھووُن بۄن کُن، أچھ تھٲیَن بنٛد۔ پتہٕ کوٚرُن تصور کہِ بہٕ ہسا گُزریوس۔ یعنی تصور کوٚرُن، بہٕ گُزریوس، یِتھ کٲٹھۍ بیٛاکھ نفر گُزران چھُ، پانس پٮ۪ٹھ کوٚرُن تصور، بہٕ گُزریوس۔ وۄنۍ سا کوٚر گرِکیو دٔچھُن کھووُر فون، ہو لالہٕ ہا گُزریو، ٹوٹھ ہا گُزریو۔ امہِ پتہٕ ہیوٚتُکھ تلاش کرُن کمیُک؟ کفن دفنُک۔ تھاو سا یہِ پتھر، أمِس چھِنہٕ ضروٗرت کینٛہہ۔ کفن دفنُک کوٚرُکھ تلاش کرُن وۄنۍ۔ بہرحال مختصر یہِ کہِ وولُکھ وۄنۍ یہِ سرٛانس۔ کتھ وولُکھ؟ یہِ چھُ پننِس پانس پٮ۪ٹھ یہِ لاگوٗ تصورس منٛز۔ دیُتہوس وۄنۍ سرٛان، وولہوس کفن، ٲسۍ وۄنۍ بُتھ وٕچھنہِ، کوٚرہوس وۄنۍ یہِ تہِ بنٛد، بوٚرُکھ تابوٗتس منٛز، چھِس پکناوان، واتنووُکھ قبرستان، تتہِ تھووُکھ پۄہرس کھنٛڈس، ییٖتِس کالس قبر تیار گٔے۔ امہِ پتہٕ وولُکھ قبرِ منٛز، ترٛووُکھ قبرِ منٛز، کٔرٕکھ قبر بنٛد، پٮ۪ٹھٕ کٔرٕکھ برابر۔ ییٖژہن چھِ اَسہِ پتہ، مگر امہِ پتہٕ کیٛاہ گژھِ تہِ چھِنہٕ اَسہِ پتہ کینٛہہ، کیٛازِ تہِ وٕچھ نہٕ اَسہِ کینٛہہ۔ امہِ پتہٕ کَرِ یہِ تصور کہِ تِم ملٲیِک آے مےٚ نِش، یِمن متعلق فرموو رسول اللہ صلی اللہ علیہ وسلمو، خطرناک شکلہِ منٛز یِوان، بجہِ بجہِ أچھ چھےٚ خبر کۭژاہ بجہِ، دند چھِکھ نٮ۪بر کُنتھ، منکر نکیر چھِ ونان تِمن۔ ییٚلہِ ہسا تِم وسان چھِ قبرِ منٛز، یِتھ کٲٹھۍ خطرناک گگڑاے دُنیاہس منٛز گژھِ، خطرناک، یِہوے شور چھُ وۄتھان، قبرستانس چھِ نٹھ وۄتھان۔ فرمووُکھ، اگر تِم یژھن، تِم ہیٚکن سورُے قبرستان ٲسس منٛز رٔٹِتھ۔ کتھ منٛز؟ اکھ دند تھاون پٮ۪ٹھٕ، بیٛاکھ دند ترٛاونس کیٛاہ؟ تلہٕ لوٗٹھ۔ یِمے چھِ یِوان، یِم چھِ أمِس بیٚہناوان اصل پٲٹھۍ پتہٕ أمِس میتس۔ پتہٕ چھِس دپان، من ربک؟ وَن سا، چون رۄب کُس چھُ؟ ما دینک؟ دُنیاہس منٛز کتھ دیٖنس پٮ۪ٹھ اوسُکھ ژٕ؟ ترٛیٚیِم سوال چھِس پرٛژھان حضرت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم متعلق کہِ یِمن سۭتۍ کیٛاہ عقیٖدٕ اوسُے ژےٚ، یِم زانہکھا کِنہٕ نہٕ؟ حدیث پاکس منٛز چھُ، یُس ایمان وول آسہِ، ییٚمۍ اعمالِ صالحہ آسن کٔرمٕتۍ، یقیٖن اوسُس دُنیاہس منٛز کہِ اہن سا، اللہ تعالیٰ چھُ وحدہ لا شریٖک، سُے چھُ میون رۄب۔ اور دیٖنِ اسلامس پٮ۪ٹھ اوس پکان، اور اتباع اوس کران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تٔمِس ییٚلہِ وَنن، "من ربک؟" سُہ دَپہِ، "ربی اللہ۔" تٔمۍ ٲسۍتن عربی پوٚرمُت یا مت ٲسۍتن، مگر تتہِ ترِ پرٛٮ۪تھ کٲنٛسہِ عربی فکرِ۔ کیٛاہ سُہ چھُ عالمی بدل؟ دَپنس، "ما دینک؟" سُہ وَنہِ عربی پٲٹھۍ، دَپہِ، "دینی الاسلام، میون دیٖن چھُ دیٖنِ اسلام۔" پتہٕ پرٛژھنس حضرت رسول اللہ صلی اللہ علیہ وسلم متعلق۔ کِتھ کٲٹھۍ پرٛژھنس، تہِ چھَنہٕ پتہ کینٛہہ۔ صرف پرٛژھنسٕے یوتا کِنہٕ تِہُنٛد رویہِ مُبارک ہاینس؟ ییٚلہِ أمِس رویہِ مُبارک ہاین یا پرٛژھنس، یہِ وَنہِ، "یہِ ہسا چھُ میون ٹوٹھ نبی صلی اللہ علیہ وسلم۔" بس، ترٛٮ۪ن سوالن درٛاو أمِس جواب۔ مگر کانٛہہ انسان دپہِ، "ہے، بہٕ تھاوٕ گوٹہٕ یِم ترٛٮ۪ن سوالن جواب، مےٚ نیرِ"، نہ، تہِ ہیٚکِس نہٕ نیٖرِتھ کینٛہہ تہِ۔ اگر تٔمۍ پوٗرٕ تیٲری آسہِ نہٕ کٔرمٕژ کینٛہہ، اگر تٔمِس یہِ دِلس منٛز ووٚتھمُت آسہِ نہٕ کینٛہہ تہِ۔ مےٚ نِش آو اوترٕ اکھ جِنہٕ پیٖرا اکھ، تٔمِس چھُ واریاہ یہِ جِناتن پٮ۪ٹھ زبردست قابوٗ، مگر تٔمۍ چھِ محنت تہِ کٔرمٕژ۔ واریاہن ؤرین اوس سُہ جنگلن منٛز، کپٲرۍ؟ پتہٕ ووٚن مےٚ تٔمِس، مےٚ، یہِ جِن چھِ ستاوان حظ واریاہ۔ دوٚپُن، اہن حظ آ، جِن چھِ حظ گٔمٕتۍ یَلہٕ حظ واریاہ۔ یہِ ووٚن مےٚ أکۍ بُزرگن أکۍ، سُہ چھُ اکثر زیارت کران حضرت رسول پاک صلی اللہ علیہ وسلم۔ سُہ بُزرگ، یہِ اکھ نہٕ کینٛہہ، ہُہ اکھ۔ اور تٔمِس چھُ اللہ تعالیٰ ہن یوٗتاہ کوٚرمُت قرب عطا، درجہ عطا۔ تٔمِس چھُ خوابس منٛز دعا کرناوان یاد پانے رسول پاک صلی اللہ علیہ وسلم۔ چنانچہ مےٚ تہِ چھِ تٕہٕنٛدۍ کینٛہہ دعا تھٲومٕتۍ لیکھِتھ حظ۔ سُہ چھُ ونان، مےٚ ہسا فرموو یہِ رسول پاک صلی اللہ علیہ وسلمو۔ اور عجیٖب معاملہٕ چھُ، تٔمِس چھُ یاد تہِ روزان، تٔمِس چھُ روزان، ییٚلہِ تِمو فرمووُس، سیوٚدُے کتھا چھِ، تٔمِس چھُ یاد تہِ روزان۔ تٔمی ووٚن مےٚ اَکہِ دۄہ، دوٚپُن، مےٚ ہسا گٔے زیارت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تِمو فرموو کہِ میٲنۍ اُمتن ترٛٲے اعمال، اُمتن ترٛٲے، یعنی یِم چھِنہٕ اعمال کران کِہیٖنۍ۔ مثلاً اگر کانٛہہ پابندِ نماز تہِ آسہِ، ژور وقت چھُ پران، فجر چھُنہٕ پرنٕے۔ کیٛاہ حظ چھُکھ نہٕ فجر پران؟ دوٚپُن، ہے، دۄہس چھِ آسان تھٔکۍمٕتۍ، دۄہس چھِ آسان تھٔکۍمٕتۍ۔ سیوٚدُے کتھا چھِ۔ اللہ تعالیٰ ہس ٲس نا پتہ یِم تھکن دۄہس، تیٚلہِ تھٲیہن نہٕ سُہ فجر نماز۔ رۄبن کیٛازِ تھٲو تیٚلہِ فجر نماز؟ فرموو، "لا یکلف اللہ نفسا الا وسعها۔" اللہ تعالیٰ فرمان، بہٕ ترٛاوٕ انسانس پٮ۪ٹھ تیُتُے بار ییٖژ تٔمِس ہٮ۪متھ آسہِ۔ مگر دُنیٲیی امورن منٛز کیٛازِ چھَنہٕ اَسہِ تھکاوٹ گژھان؟ راتھ آس بہٕ ژیٖرۍ اورٕ اَکہِ علاقہٕ پٮ۪ٹھٕ، چوٗنٛکہِ وَتہِ چھِ آسان یِم کمپ ومپ بنٛد، پتہٕ چھُ پٮ۪وان گژھُن یِمو گامو مٔنٛزۍ کپٲرۍ تام۔ سکوٗٹر وٲلۍ سمکھے أسۍ ژیٖرۍ روزٕنۍ 11:30، 2 بجہِ۔ سٮ۪کَنٛڈ سکوٗٹر وٲلۍ۔ یِم کیٛاہ کران؟ یِم آب لدان۔ کیٛاہ لدان؟ آب لدان راتس۔ آب لدان راتس۔ بہٕ درٛاس اَکہِ دۄہ گرِ صُبحٕچ نٮ۪مازِ خٲطرٕ۔ مےٚ وُچھ نیٚبرٕ کنہِ جوان اکھ لالٹیٖن زٲلِتھ۔ لالٹیٖن تھوٚمُت أمۍ یوکُن سڑکہِ أکِس طرفس کُن، تہٕ یہِ اوس نٲرِس تھوٚپ کڑان۔ آب اوس نا بران، یہِ اوس تتھ تھوٚپ کڑان۔ لانٛز اوسُن اوٚنمُت زیوٗٹھ، امہِ لانٛزِ سۭتۍ اوس تتھ زیٖر زیٖر کران۔ بہرحال، خٲر پاٹھ کوٚر، علیک سلیک کوٚر، سلام ولام۔ مےٚ چھُ پتہٕ یہِ چھُ آب لدان، سُہ کیٛاہ کران؟ دوٚپُن، آبس لدان۔ تہٕ بہرحال گوس بہٕ نٮ۪مازِ۔ أمِس تہٕ مےٚ چھُ اَکَے مٔشیٖد، یعنی أسۍ چھِ سانی محلُک۔ وۄنۍ گٔے منٛز 10-15 دۄہ، یہِ سمکھیو مےٚ اَکہِ دۄہ۔ مےٚ دوٚپُس، ہو، ژٕ چھُکھ نہٕ صُبحٕچ نٮ۪مازِ آسنٕے، کیٛاہ دٔلیٖل؟ دوٚپُن، ہتہٕ حظ، حالات چھِنہ خراب، حالات چھِ۔ مےٚ دوٚپُس، ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ مےٚ دوٚپُس، ژٕ اوسُکھ نہٕ اوترٕ فجرس یہِ ہسا یہِ آب لدان، پتہٕ اوسُکھ سحرسٕے نٲرِس تھوٚپ کڑان۔ تَمہِ ساتہٕ ییٚلہِ نہٕ حالات خراب ٲسۍ، یہِ آز کِتھۍ؟ گوٚو، دُنیٲیی نۄقصان چھُ اِنسانَس نۄقصان باسان۔ تٔمِس اگر کانٛہہ تہِ پیٚیہِ ہے بٕتھِ، دَپہِ، "سر، کیا کریں گے؟ پیٹ کا مسئلہ ہے۔" کس کا؟ پیٹ کا مسئلہ ہے، آب چھُ بَرُن ضروٗری کَتھ؟ کھہَس۔ دوستو، پیٹ کا مسئلہ روٗد اَسہِ یاد، مگر قبر کا مسئلہ روٗد نہٕ اَسہِ یاد کینٛہہ تہِ۔ یٔڈ ہُنٛد مسلہٕ گژھِ اَمہِ ورٲے تہِ حل۔ کرُن چھُ، پرواے چھُنہٕ کینٛہہ، کرُن ہے چھُ۔ گوٚو، واریاہ یِم زن اصل نٮ۪مٲزۍ چھِ، ہُم نہٕ کینٛہہ، کچے نٮ۪مازی، تِم تہِ چھِ ژور وقت پران، پوٗنٛژِم وقت کیٛاہ چھُ گژھان؟ غول۔ یہِ چھُ فجر۔ اور فجرس چھِ رحمت گژھان نٲزِل پروردگار سٕنٛز۔ کٕہٕنٛز؟ خصوٗصی رحمت۔ تتھ ٲسۍ تُلان برونٛٹھ پاسہِ ٲخٕر۔ تَمہِ ساتہٕ چھِ عجیٖب عجیٖب آلو گژھان خۄداے سٕنٛدِ طرفہٕ۔ چھا کانٛہہ میون بندہ یُس مےٚ منٛگہِ تہٕ بہٕ دِمس؟ چھا کانٛہہ بندٕ یُس گۄناہن معٲفی منٛگہِ تہٕ بہٕ کرس مغفرت؟ نہ حظ، عجیٖب عجیٖب اعلان چھِ گژھان تَمہِ ساتہٕ۔ اور اَمہِ ساتہٕ چھُنہٕ اِنسان وۄتھان کِہیٖنۍ۔ فجر۔ اور امہِ فجرُک قسم چھُ ہومُت اللہ تعالیٰ ہن۔ الحمدللہ۔ کتہِ چھُن قسم ہومُت؟ قرآن پاکس منٛز۔ تۄہہِ چھا دھیان مےٚ کُن؟ والفجر۔ کیٛاہ؟ اللہ تعالیٰ فرمان، قسم چھُم صبحٕچ نمازِ ہُنٛد۔ ہاں، قسم چھُم۔ سیوٚدُے کتھا چھِ۔ اللہ تعالیٰ ییٚلہِ قسم ہاوِ، سُہ ما ہاوِ لۄکٹہِ چیٖزُک قسم۔ امیُک معنی گوٚو، تٔمۍ ہوو تمہِ چیٖزُک قسم یُس پٔزۍ پٲٹھۍ تٔمِس نزدیٖک واریاہ بوٚڑ تہٕ تھوٚد آسہِ۔ سوال، فجر نمازِ ہُنٛد قسم کیٛازِ ہووُن؟ فرمان، یہِ ہسا چھِ ٹٲٹھ پروردگارس۔ کتابن منٛز چھُ لیکھِتھ، تفسیٖرس منٛز، اللہ تعالیٰ چھُ کُنہِ ساتہٕ قسم ہاوان تمہِ چیٖزُک یُس تٔمِس ٹوٹھ آسہِ، یُس تٔمِس محبوٗب آسہِ۔ مثلاً، مکہ شریف چھُس محبوٗب۔ فرمووُن، لا اقسم بہذا البلد، قسم چھُ مکہ شریفُک، کیٛازِ یہِ چھُ أمِس ٹوٹھ۔ کٔمِس چھُ ٹوٹھ؟ اللہ تعالیٰ ہس۔ یہِ مکہ شریف اوس ٹوٹھ پانہٕ حضرت رسول پاک صلی اللہ علیہ وسلمن تہِ۔ ییٚلہِ مکہ شریف پٮ۪ٹھ ہجرت کٔر، تِم گٔے نا مدینہ پاک۔ مٲنِو، مجبوٗرٕے گٔے تَمہِ ساتہٕ۔ کیٛازِ کٲفرو کٔر دۄہس میٖٹِنٛگ کہِ أمِس شخصس سۭتۍ کیٛاہ سا کرو معاملہٕ۔ اکھا اکھا چھُ مُسلمان بنان۔ وَإِذْ يَمْكُرُ بِكَ الَّذِينَ كَفَرُوا لِيُثْبِتُوكَ أَوْ لِيَقْتُلُوكَ أَوْ لِيُخْرِجُوكَ۔ ہے، ترٛیٚیو کتھو منٛز کٔرِو اکھ کتھ۔ یا تہٕ کرون یہِ قٲد، کیٛاہ کرون؟ مگر یتھ مجلس منٛز یہِ مشورٕ اوس چلان، تتھ منٛز اوس آمُت ابلیس انسٲنی شکلہِ منٛز۔ کتھ منٛز؟ انسٲنی شکلہِ منٛز۔ تہٕ ییٚلہِ راے دِژٕکھ، یہِ ہسا کرون قٲد، یہِ دِژ أکۍ راے، تھوون بنٛد کٔرِتھ۔ ابلیسن مون نہٕ یہِ کینٛہہ۔ دوٚپنکھ، ہے، یِژھ غلطی کٔرۍزیو نہٕ۔ کیٛازِ؟ اگر تۄہہِ یہِ رسول پاک صلی اللہ علیہ وسلم تھوون کُنہِ جایہِ بنٛد کٔرِتھ، کُنہِ کمرس، مکانس منٛز، یِم أہنٛدۍ یِم صحابہٕ صٲب چھِ، تِم آے جان دِن۔ یہِ کِژھ کتھا چھِو تُہۍ کران؟ تی ہنا جان پٔزۍ پٲٹھۍ کِنہٕ نہٕ؟ نہ حظ، تَمیُک نہ ہیٚکو أسۍ اندازے لگٲیِتھ، یُس تِمن محبت اوس رسول پاک صلی اللہ علیہ وسلم سۭتۍ۔ یہِ چھےٚ یِژھ غلطی کٔرۍزیو نہٕ کینٛہہ۔ دوٚیِم راے آیہِ، تیٚلہِ کڑہوکھ ییٚتہِ۔ یَتھ نہٕ وَنان چھِ جلاوطن، دوٚپُس، ہے، نیٖرِو حظ ییٚتہِ۔ گٔژھِو کوٚت چھُو گژھُن، مگر ییٚتہِ مہٕ روٗزِو کینٛہہ تہِ۔ شیطانَن دوٚپُکھ، نہ، یہِ تہِ نہٕ کینٛہہ۔ کیٛاہ؟ دوٚپُس، کیٛازِ؟ دوٚپنکھ، اگر تُہۍ ییٚتہِ ژھٕنِوُن کٔڑِتھ جلاوطن، نیٖرِو حظ۔ مگر یَتھ شہرَس منٛز یہِ گژھِ، أمِس چھُ اثر تھوٚمُت پروردگارن۔ گوٚژھ نہٕ اثر آسُن؟ نہ حظ، کٔمِس؟ رسول پاک صلی اللہ علیہ وسلم۔ ہاں۔ حضرت عبداللہ ابن سلام ٲسۍ مدینہ طیبٕکۍ بٔڑۍ عالم یہودی۔ تِم فرماوان، ییٚلہِ گۄڈٕنیتھ تشریٖف اوٚن رسول پاک صلی اللہ علیہ وسلم مدینہ پاک، گۄڈٕنیتھ، توٚتام مہ اوسُکھ تشریٖف اوٚنمُت، گۄڈٕنیتھ لۄکچارس منٛز ٲسۍ گٔمٕتۍ، تَمہِ دۄہ ٲسۍ تِم 5 ؤری۔ بہٕ تہِ ہسا گوس ملاقات کرنہِ، بہٕ اوسُس باغس منٛز۔ کٔمۍ تام ووٚن، دوٚپُکھ، ہے، مکہ شریف پٮ۪ٹھ چھُ تشریٖف اوٚنمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ٲس تڑپ، بہٕ وٕچھٕ ہن یہِ صاحب کیُتھ چھُ۔ یہِ حظ کِتابن منٛز اوس لیکھِتھ، یہِ ہسا چھُ ٲخری نبی، رحمت للعالمین صلی اللہ علیہ وسلم۔ بیٚیہِ اوس لیکھِتھ، تٔمِس آسہِ اللہ تعالیٰ ہن کوٚرمُت زبردست نوٗرٲنیت عطا۔ بہٕ ہسا آس پننہِ باغہٕ منٛز، اتھ محلس منٛز، یتھ محلس منٛز حضرت ٲسۍ تشریٖف تھٲوِتھ۔ ییٚلہِ بہٕ اتھ محلس منٛز ووتُس، پتہٕ کوٚر مےٚ معلوٗم، تِم کتہِ چھِ، دوٚپُکھ، یتھ مکانس منٛز چھِ۔ بہٕ ہسا ژاس اتھ مکانس منٛز، اتہِ ٲسۍ لُکھ واریاہ، أڑۍ زانہاکھ بہٕ، أڑۍ زانہاکھ نہٕ کینٛہہ، انجان تہِ ٲسۍ۔ چوٗنٛکہِ مےٚ اوس نہٕ وٕچھمُت پانہٕ کِہیٖنۍ رسول پاک صلی اللہ علیہ وسلم، اس لیے مےٚ پیوٚو معلوٗم کرُن۔ مےٚ ہسا پرُژھ یِمن نفرن، مےٚ دوٚپُس، ہے، مےٚ ؤنۍ تو، سُہ صاحب کُس چھُ، یُس مکہ شریف پٮ۪ٹھ آمُت چھُ، یُس پانس چھُ ونان، بہٕ ہسا چھُس خۄداے سُنٛد نبی؟ یِمو ہسا ہوو مےٚ رسول اکرم صلی اللہ علیہ وسلم، اشارٕ کوٚرُکھ۔ کٔمِس کُن کوٚرُکھ اشارٕ؟ اشارٕ کوٚرُکھ أکِس نۄم صاحبس نِش۔ چوٗنٛکہِ اوٚتام اوس نہٕ وٕچھمُت کِہیٖنۍ، گۄڈٕنِچ لٹہِ پیٚیہِ نظر۔ حضرت عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ، یُس یہودی عالم اوس، تِم فرماوان، ییٚلہِ ہسا مےٚ گۄڈٕنیتھ نظر پیٚیہِ یِہنٛدِس اتھ رویہِ پاکس کُن، گۄڈٕنیتھ، بہٕ ہسا گوس حٲران۔ گژھِ نا؟ حٲران کیٛازِ گوٚو؟ کہِ مےٚ نسا چھُنہٕ تصوُرٕے کہِ دُنیاہس منٛز کیٛاہ ہیٚکہِ کانٛہہ یُتھ انسان تہِ حسیٖن و جمیٖل ٲسِتھ۔ یہِ اوس نہٕ مےٚ تصوُرس کینٛہہ۔ مےٚ ہسا ٲسۍ وٕچھمٕتۍ حسیٖن تہِ، جمیٖل تہِ، خوٗبصوٗرت تہِ، مگر یہِ اوس نہٕ مےٚ وٕچھمُت کینٛہہ۔ اتہِ چھُ عجیٖب چھُ، مطلب، باسان چھُ سیوٚد چھُ نوٗرس گژھان نوٚے نوٚے، کیٛاہ؟ نوٗرٲنیت، اَسہِ نوٗرٲنیت چھِ، یِتھ کٲٹھۍ چھُ باسان، یِتھ کٲٹھۍ چھُ باسان۔ یِتھ کٔنۍ زوٗنہِ چھُنہٕ تیُتھ کٔشِش یِژھ۔ مےٚ ہسا ووٚن دِلن، کٔمۍ ووٚن؟ میٲنۍ دِلن دِژ گوٲہی کہِ یہِ چھُے پٔزۍ یور نبی۔ بیٚیہِ چھُ یہِ سُے نبی صلی اللہ علیہ وسلم، یِہُنٛد تذکر کِتابن منٛز چھُ۔ تہٕ سیوٚدُے کتھا چھُ، یُتھ صاحب ییٚلہِ کُنہِ جایہِ واتہِ، اگر انجان لُکھ تہِ آسن، تِم گژھن نہٕ أمِس دیوانہٕ، تِم گژھن نہٕ أمِس گِرویدٕ۔ پتہٕ فرمووُکھ، اوٚتانۍ ٲسۍ خاموش رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ کوٚر تِمو کلام۔ کیٛاہ کوٚرُکھ؟ فرمووُکھ، اوٚتانۍ وٕچھو مےٚ یِہُنٛد رویہِ پاکٕے یوت تہٕ گوس مُتٲثر واریاہ، مگر امہِ پتہٕ بوٗز مےٚ یِہُنٛد کلام۔ کیٛاہ بوٗزُن؟ تٔمۍ کلامن تہِ کوٚرُس بہٕ زبردست مُتٲثر۔ کلامن کیٛازِ کوٚر مُتٲثر؟ فرمووُکھ، ییٚلہِ تِمو کلام کوٚر، یُتھ اندازِ بیان نہ سا چھُنہٕ مےٚ کٲنٛسہِ وٕچھمُت کِہیٖنۍ۔ بیٚیہِ ییٚلہِ تِم کلام ٲسۍ کران، مےٚ ہسا باسے تِہنٛدۍ نۄم دندانہِ مُبارک، مےٚ ہسا باسے یِم چھِ لالہٕ پھٔلۍ۔ کیٛاہ چھِ؟ یعنی یِمن چھِ سۄ چمک، سۄ چمک۔ باسان اوس زن چھُ نیران یِہنٛدِ دانہِ مُبارک منٛز نوٗر۔ کیٛاہ چھُ نیران؟ اور نوٗر اوس نیران پزے، نوٗر اوس نیران، نوٗر اوس نیران پزے۔ یہِ چھُ کِتابن منٛز لیکھِتھ۔ بلکہِ تِہنٛدِ دہنہِ مُبارک منٛز کیٛاہ؟ کِتابن منٛز چھُ لیکھِتھ، آز تہِ اگر کانٛہہ اِنسان قرآنِ پاکٕچ تِلاوت کرِ، کر؟ آز حظ، آز۔ أسۍ گۄناہ گار تہِ اگر قرآنِ پاکٕچ تِلاوت کرو، اَسہِ یی نہٕ بوزنہٕ کینٛہہ، مگر اگر کٲنٛسہِ پروردگارن چشمِ دِل مُژرومُت آسہِ، چشمِ دِل، دِلچٮ۪ن چشمن اگر گاش آسٮ۪س، سُہ وٕچھِ سیوٚد کہِ أمِس چھُ ٲسہٕ منٛز نیران نوٗر۔ یہِ چھُ یَتھ کلامس نوٗر۔ کتھ؟ اَسہِ نہٕ کینٛہہ، یہِ کتھ چھُ؟ فرمووُکھ، زٕے کلام چھُ دُنیاہس منٛز، اکھ چھُ قرآنِ مجیٖد، بیٚیہِ چھُ حدیث مُبارک۔ چونکہ قرآنِ مجیٖد چھُ اللہ تعالیٰ سُنٛد کلام، حدیث مُبارک چھُ حضرت رسول اکرم صلی اللہ علیہ وسلم سُنٛد کلام۔ اتھ پٮ۪ٹھ چھُ پتہٕ اکھ واقعہ لیکھِتھ زیوٗٹھ۔ اکھ شخص اوس، یہِ اوس تھدِ پایُک عالم، عالمٕے یوت نہٕ، علامہ۔ کیٛاہ؟ حضرت علامہ احمد ابن مبارک سلجماسی۔ أمۍ پرُژھ پننِس پیٖرس، سُہ اوس ؤلی خۄدا، پوٚرمُت اوسُن نہٕ کینٛہہ۔ تٔمۍ اوس نہٕ پوٚرمُت، دَپان ناظرہ ہسا اوسُن پوٚرمُت، ناظرہ۔ باقٕے حافظ تہِ اوس نہٕ سُہ کینٛہہ، عالم تہِ اوس نہٕ کِہیٖنۍ۔ أمۍ پرُژھ اَکہِ دۄہ أمۍ پنٕنۍ مُریٖدن پننِس پیٖرس، ییٚمۍ نہٕ پوٚرمُت اوس کِہیٖنۍ۔ دوٚپنَس، حضرت، مےٚ فرمٲیتو، ییٚلہِ تُہۍ برونٛٹھ کنہِ کانٛہہ قرآنِ پاک پران چھُو، تُہۍ چھِو حظ دَپان، ہے، ژےٚ پوٚرُتھ قرآنِ پاک؟ کیٛاہ پوٚرُتھ؟ کانٛہہ تہِ آیے کریم۔ اکھ گوٚو قل ہو اللہ احد، یہِ چھُ سارنٕے پتہٕے۔ وٕچھ سا، اگر بہٕ الحمد شریف پرٕ، تُہۍ دٔپِو ساروٕے، یہِ حظ پوٚرُتھ الحمد شریف۔ اگر بہٕ الم ترا پرٕ، تُہۍ دٔپِو، ژےٚ حظ پوٚر الم ترا۔ بہٕ زن پرٕ قرآنِ پاکٕچ کانٛہہ آیت منٛزٕ باگ، یۄس نہٕ یاد آسہِ بوزن والٮ۪ن کِہیٖنۍ تہِ، تِمن کتہِ لگہِ پتہ أمۍ کیٛاہ پوٚر؟ حضرت، مےٚ فرمٲیتو، تۄہہِ کِتھ کٲٹھۍ چھو لگان پتہ کہِ ییٚمۍ شخصن پوٚر قرآنِ پاکُک آیے کریم؟ کُنہِ ساتہٕ چھُ پران سُہ حدیث مُبارک، تُہۍ چھِو ونان أمۍ پوٚر حدیث مُبارک، ییٚلہِ کہِ تۄہہِ حدیث مُبارک چھُنہٕ یاد کِہیٖنۍ، پوٚرمُتُے چھُنہٕ۔ تِمو فرمووُس، بہٕ ہسا چھُس فرق کران۔ کِتھ کٲٹھۍ؟ ییٚلہِ کانٛہہ قرآنِ پاکٕچ تِلاوت کران چھُ، تٔمِس چھُ ٲسہٕ منٛز نیران نوٗر، دہنہٕ منٛز۔ ییٚلہِ حدیث پاک پرِ، تتھ تہِ چھُ نیران نوٗر، مگر دۄشوٕنی چھِ فرق۔ دۄشوٕنی۔ ہۄتھ چھُ الگ رنٛگ، یتھ چھُنہ، یتھ بجلی بتہِ چھُ اکھ الگ رنٛگ، یۄس سۄ بیٛاکھ بٔتۍ چھِ، تتھ چھُ کیٛاہ چھُ آسان؟ الگ رنٛگ چھُ آسان۔ بہٕ ہسا چھُس امے تلہٕ پرٛزناوان کہِ ییٚمۍ پوٚر قرآنِ پاک، ییٚمۍ پوٚر حدیث پاک۔ تٔمۍ دوٚپ، دوٚپُن، ہے، بہٕ کرٕ ہا امتحان پننِس پیٖرس۔ کیٛاہ کرٕ ہا؟ پننِس پیٖرس کرٕ ہا، یہِ چھُ تٔمۍ پانے لیوٗکھمُت۔ امتحان کِتھ کٲٹھۍ کوٚرُن؟ تٔمۍ پوٚر قرآنِ پاکُک آیے کریم اکھ، زٲنِتھ مٲنِتھ ترٛوونس منٛزٕ باگہٕ اکھ ٹُکڑٕ حدیث پاکُک۔ کمیُک؟ زٲنِتھ مٲنِتھ، الگٲفن نہٕ کینٛہہ۔ پتہٕ دوٚپنس، حضرت، مےٚ فرمٲیتو، مےٚ کیٛاہ پوٚر؟ کیٛاہ آیے کریم پوٚر تٔمۍ؟ حافظوا علی الصلوات والصلاة الوسطی وہی العصر وقوموا للہ قانتین۔ شیخو فرمووُس کہِ ژےٚ پوٚرُتھ قرآنِ پاکُک آیے کریم، اکھ ٹُکڑٕ پوٚرتھس حدیث پاکُک، اکھ ٹُکڑٕ پوٚرتھس۔ دوٚپنس، کُس ٹُکڑٕ؟ دوٚپنس، وہی العصر، وہی العصر۔ وجہ فرمووُس، ییٚتہِ پٮ۪ٹھ یوٚتام اوس نوٗرس اکھ رنٛگ، منٛزٕ باگ گوٚو اتھ رنٛگ چینج، منٛزٕ باگ گوٚو اتھ رنٛگ۔ یِتھ کٲٹھۍ مثلاً ییٚتہِ پٮ۪ٹھ ہوٚتانٮ۪تھ نِمو أسۍ نیٖج راڈ لٲگِتھ، آز چھِنہ مٔشیٖدن آسان پٮ۪ٹھٕ کِنۍ سُہ 43 سۄ رٕکھ ہِش۔ سیوٚدُے کتھا، رٕکھ چھِ ییٚتہِ پٮ۪ٹھ ہوٚتانٮ۪تھ، یہِ چھِ اَکے رنٛگٕچ۔ اگر منٛزٕ باگ أسۍ اَتھ وۄزُل تھاوو اکھ لمپ، نیُک پیوٗنٛتاہ اکھ، سُہ ہاوِ سُے رنٛگ۔ تہٕ فرمووُکھ کہِ ییٚلہِ ہسا کلام فرموو رسول اللہ صلی اللہ علیہ وسلم، بہٕ گوس حٲران یِہُنٛد یہِ کلام بوٗزِتھ۔ تتھ کرٕ نہٕ بہٕ وٕنکیٚس تشریح کینٛہہ، اگر کلام بوزناوٕ بہٕ۔ فرمووُکھ، یا ایھا الناس افشوا السلام، افشوا، ترجمہٕ کوٚرہس، لوٗکو سلام پھٲلٲیِو، یُس بُتھِ پیوٚو تٔمِس کٔرِو سلام۔ اتھ منٛز چھِ أسۍ کوتٲہی کران۔ ہیلو ہیلو چھُ کران، سلام نہٕ کران کِہیٖنۍ۔ ہُہ تہِ گوٚو گۄناہ گار، یہِ تہِ گوٚو گۄناہ گار۔ مگر سوال چھُ، سلام کٔمِس چھِ کرٕنۍ؟ یہِ تہِ چھُنہ مسلہٕ۔ سلام چھُ کرٕنۍ یُس فون تُلہِ، یُس فون کرِ، تٔمِس چھَنہٕ سلام کرٕنۍ۔ کیٛازِ؟ اَدٕ تٔمِس چھا پتہ یہِ تُلیا فون کِنہٕ نہ؟ تٔمِس کتہِ چھِ پتہ یہِ تُلیا ژورو بیلو پتہٕ کِنہٕ ٲٹھو بیلو پتہٕ؟ اَدٕ سُہ کَس کرِ سلام؟ اگر بیل نیران آسہِ، سُہ کرِ السلام علیکم، السلام علیکم، السلام علیکم۔ اَدٕ تٔمِس کُس یی جواب؟ معلوم سپدیو، سلام چھِ کرٕنۍ کٔمِس؟ یُس تُلہِ۔ یُتھُے تٔمۍ تُل، سُہ کرِ السلام علیکم۔ اگر پتہٕے آسہِ یہِ کٔمۍ کوٚر سلام، تیٚلہِ چھُ پتہٕے۔ اگر سیو آسہِ تُہُنٛد نمبر، سلامٕے کرٮ۪س۔ ہُہ کرِ وۄنۍ کیٛاہ؟ وعلیکم سلام۔ اَمہِ پتہٕ کرن یِم پتہٕ باقٕے کتھ کیٛاہ آسہِ یِمن کرٕنۍ۔ اتھ منٛز چھِ کوتٲہی گژھان، سلام چھُنہٕ گژھان کِہیٖنۍ۔ فرموکھ، افشوا السلام، سلام پھٲلٲیِو۔ دوٚیِم فرموکھ، واطعموا الطعام۔ اَمیُک معنی گوٚو، لوٗکو، غریٖب کھیٛانٲیُکھ، مسکیٖن فقیٖر کھیٛانٲیُکھ، پانسٕے یوت مہٕ کھیٚیِو کینٛہہ تہِ، تِہُنٛد تھٲیِو خیال۔ یہِ تہِ فرمو ارشاد رسول پاک صلی اللہ علیہ وسلمو، فرموکھ، سُہ شخص چھُیی نہٕ مومِن۔ کیٛاہ؟ سُہ چھُنہٕ مومِنٕے۔ واللہ لا یؤمن۔ کُس حض؟ فرموکھ، یُس یٔڈ بٔرِتھ کھیٚیہِ، کیٛاہ کھیٚیہِ؟ ڈاکر تہِ کھٔسِتھ۔ تٔمِس چھِ پتہ، یُس مےٚ یہِ ہمساے چھُ، أمِس چھُنہٕ بِچارس آز گرِ کِہیٖنۍ۔ پتہٕ اگر سُہ تہجد تہِ آسہِ پران، کیٛاہ کیٛاہ کرِ؟ فرموو، مومِنٕے چھُنہٕ۔ کیٛاہ چھُنہٕ؟ چلو، وۄنۍ کروس ہے مومِن کٲمِل چھُنہٕ، ہُہ چھُنہٕ، کیٛاہ چھُنہٕ، مگر فرمووُکھ کہِ یِم زن چھِنہٕ مومِن کینٛہہ، کیٛازِ ہمساے چھُ اُہُنٛد، یہِ چھُ فاقہٕ بِچور۔ سوال چھُ کیٛاہ، یہِ ہیٚکیٛاہ ٲسِتھ، آز ہیٚکیٛاہ کانٛہہ فاقہٕ ٲسِتھ؟ سبحان اللہ۔ موبایل کٔرۍتو بنٛد۔ دوستو، دپان بادشاہس، دپیوکھ، بادشاہ سلامت، دپان قحط حض ووٚتھ، بادشاہس کیٛاہ ووٚنُکھ؟ خداے بچٲیِن قحطہٕ نِش۔ اللہ تعالیٰ دِیِن نجات۔ خدایس گژھِ ہمیشہِ منٛگُن کیٛاہ؟ نجات۔ گۄڈٕ گژھٮ۪س منٛگُن پرٛٮ۪تھ کُنہِ مُصیٖبتہٕ نِش نجات، قحطہٕ نِش زیادٕ۔ وجہ، یہِ چھُ اِنسانس تھاوان پتھر پٲیِتھ۔ کیٛاہ؟ حضرت پیٖر صٲبو چھُ واقعہ لیوٚکھمُت نفسس متعلق۔ واللہ اعلم کتہِ چھُ تِمو کوٚڑمُت یہِ تہٕ، مگر کِتابہِ منٛز چھُ لیوٚکھمُت تِمو۔ تِمو چھُ لیوٚکھمُت، ییٚلہِ ہسا پروردگارن نفس بنوو اِنسان سُنٛد، کیٛاہ بنووُن؟ پتہٕ ووٚنُن نفسس، دوٚپنس، ہے نفسا، وَن سا، بہٕ کُس چھُس، ژٕ کُس چھُکھ؟ بہٕ کُس چھُس تہٕ نفسن دوٚپُس، نہ حض، ژٕ تہِ چھُکھ اکھا، بہٕ تہِ چھُس اکھا۔ یعنی نفسن مون نہٕ، آن مٲنِن نہٕ، ژٕ تہِ چھُکھ اکھا، بہٕ تہِ چھُس اکھا۔ یوٗت خطرناک چھُ نفس، پروردگار دِیِن نجات۔ نفس شیطانس بدل عام۔ یہِ چھُ فرمان حضرت شیخ العالم رحمۃ اللہ۔ اللہ تعالیٰ سو اتھ پٮ۪ٹھ زبردست جلال فرمووُکھ، اچھا، یہِ چھُ مےٚ ونان کہِ ژٕ تہِ چھُکھ اکھا، بہٕ تہِ چھُس اکھا۔ بیٚیہِ چھُس بہٕ درخواست کران، کٔرِو فون بنٛد۔ اللہ تعالیٰ ہن فرموو ملٲیکن، ہے ملٲیکو، یہِ نِیُن ترٛٲیُن دوزخس منٛز۔ کتھ منٛز؟ زٲلِیُن دوزخس منٛز۔ خدایا نجات۔ کِتابن منٛز چھُ لیکھِتھ، اگر شِشتٕر آسہِ نا، نہ حض بوٗنۍ چھَنہٕ تتھ نِش کِہیٖنۍ، امہِ کھۄتہٕ تہِ موٚٹ۔ یِتھ کٲٹھۍ شمع یَگلان چھُ، کیٛاہ؟ خدایا نجات، کیٛاہ چھُ یَگلان؟ شمع یِتھ کٲٹھۍ یَگلان چھُ، یِتھے کٲٹھۍ یَگلہِ پھیٚڑۍ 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 شِشتٕر۔ کُس؟ دُنیاہَس منٛز چھُنہٕ کانٛہہ نار یُتھ خطرناک یُس زَن تَتھ پھیٚڑۍ پھیٚڑۍ گالہِ۔ ییٚلہِ زولُکھ ساسَس ؤرِیَس، کِس کالَس؟ ساسہِ وٕہٕرۍ اوٚنُکھ واپَس۔ اللہ تعالیٰ ہَن فرموس، ہے نفسا، وَن سا، ژٕ کُس چھُکھ تہٕ بہٕ کُس چھُس؟ دوٚپنَس، ژٕ تہِ چھُکھ اَکھا، بہٕ تہِ چھُس اَکھا۔ رۄبَن فرموو، اچھا، وُنہِ چھُنہٕ أمِس یہِ غروٗر درٛامُت کینٛہہ۔ فرمووُکھ، ہے، وۄنۍ ترٛٲیِن زمہریٖرَس منٛز۔ کَتھ منٛز؟ زمہریٖر گوٚو ییٚتہِ، خۄدا دِیِن نجات، تۭر آسہِ، ٹھنڈک آسہِ، زمہریٖر۔ ہُتہِ چھُ نار، ہُتہِ چھُ ٹھنڈک۔ سوال، ییٚلہِ ٹھنڈک آسہِ، تیٚلہِ کیٛاہ پرواے چھُ؟ نہ، نہ۔ حدیث پاکس منٛز چھُ، ٹھنڈکس منٛز آسہِ تیوٗتاہ عذاب، تِم دَپن جہنمی، اَسہِ نِیِو واپس دوزخس منٛزٕے، نارس منٛزٕے، مگر ییٚتہِ مہ تھٲیتو، تیُتھ عذاب آسہِ تَتھ منٛز۔ ہے، ییٚتہِ تران چھُ فِکرِ کٲشرٮ۪ن سیوٚد، اگر ٹھنڈکس منٛز تٔمِس کیٛاہ گُزرِ؟ ساسس ؤرِیَس کوٚرہَس تَتہِ تہِ عذاب، ساسہِ وٕہٕرۍ اوٚنُکھ۔ پتہٕ پرٛژھُس بیٚیہِ پروردگارن، نفسا، وَن سا، ژٕ کُس چھُکھ تہٕ بہٕ کُس چھُس؟ تٔمۍ دوٚپُس، دوٚپنَس، ژٕ تہِ چھُکھ اَکھا، بہٕ تہِ چھُس اَکھا۔ رۄبَن فرموس، ہے، وُنہِ چھُے نہٕ ژےٚ غروٗر مۄکلیومُت۔ اللہ تعالیٰ ہن فرموو، أمِس مۄکلہِ نہٕ یِتھ کٲٹھۍ غروٗر کینٛہہ عذابہٕ سۭتۍ۔ فاقہٕ دِیُس، کیٛاہ دِیُس؟ فرموو، کٔرِو سا أمِس بنٛد۔ دِتوس فاقہٕ۔ کمسٕے کالس دِتوس فاقہٕ، پتہٕ اوٚنُکھ بیٚیہِ۔ رۄبَن فرموس، وَن سا، ژٕ کُس چھُکھ تہٕ بہٕ کُس؟ دوٚپنَس، پروردگار، ژٕ چھُکھ پروردگار، خۄداے میون، معبوٗدِ برحق۔ بہٕ چھُسے چون گۄناہ گار تہٕ نابکار تہٕ نالایق مخلوق چٲنۍ۔ دوٚپنَس، وۄنۍ توٚر یا فِکرِ؟ اس لیے فرموو کہِ بادشاہس دَپیوکھ، ہے، قحط ووت، دوٚپنکھ، ہے، اکھ سیُن کٔرِو کم۔ سُہ اوس کھٮ۪وان ستہِ سِنہِ۔ اکھ ییٚلہِ کم کوٚر تہٕ شیٚیہِ روزن۔ کٔژ روزن؟ شیٚیو سِنہِ۔ تٔمِس ٲس نہٕ بیکلس پتہ کینٛہہ کہِ سٲری نہ چھِنہٕ ستہِ سِنۍ بتہٕ کھٮ۪وان کینٛہہ۔ ماہِ رمضانس منٛز آو مےٚ جوان اکھ مےٚ نِش، یُس کِس ماہِ رمضانس منٛز۔ بہٕ اوسُس مسجدِ منٛز، سُہ آو، اعتکافس اوسُس بہٕ بِہِتھ۔ دوٚپُن، مفتی صٲب۔ مےٚ کیٛاہ؟ دوٚپُن، کینٛہہ مدتھا کٔرِو۔ مےٚ کیٛاہ حظ؟ دوٚپُن، آز اوس نہٕ اَسہِ سحرس کِہیٖنۍ کھٮ۪نہٕ خٲطرٕ۔ نہ اوس توٚمُل، نہ اوس اوٹ، نہ اوس ژوٚٹ، نہ اوس بِسکوٗٹ، کِہیٖنۍ اوس نہٕ ٹوٹل۔ مےٚ پتہٕ؟ دوٚپُن، سوٗج ٲس۔ کیٛاہ؟ چھُنہ سوٗج اَنان اِنسان، دَپان، سوٗج پاو ٲسا، ڈۄڈ پاو ٲسا؟ دوٚپُن، اَسہِ سا ترٛٲو تَتھ سوٗج تَلو آبَس کَتھ، کھنٛڈ ونٛڈ تہِ اوس نہٕ کِہیٖنۍ۔ تہٕ اَسہِ سا تِمَن چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ، بیٚیہِ چھِ یِم بٲژ زٕ، غُربَتھٕے۔ تہٕ سحرَس ہسا کھیٚیہِ اَسہِ سوٗج۔ کیٛاہ کھیٚیہِ؟ معلوٗم سَپدیو کہِ یَتھ کٔشیٖرِ منٛز چھِ یِتھۍ تِم تہِ افراد، یِم بِچٲرۍ لُکَن وَنان چھِنہٕ کینٛہہ۔ تِہُنٛد حال زانہِ پروردگارٕے أنٛدٕرۍ أنٛدٕرۍ، تِمَن بِچارٮ۪ن کۭژاہ سختی آسہِ۔ اس لیے فرمووُکھ کہِ مومن چھُنہٕ کینٛہہ ییٚمۍ سُنٛد ہمسایہِ آسہِ فاقہٕ۔ تہٕ فرمووُکھ، افشوا السلام، لوٗکو سلام پھٲلٲیِو، واطعموا الطعام، غریٖب، مسکیٖن، یتامہ، فقیٖر، بِچٲرۍ یِم، یِمن کھیٛانٲیِکھ چانٲیِکھ۔ ترٛیٚیِم فرمووُکھ، وصلوا الارحام۔ کیٛاہ؟ اَمیُک معنی گوٚو رِشتہٕ مہٕ ژٔٹِو کینٛہہ۔ اَتھ منٛز تہِ چھِ کوتٲہی گژھان۔ ہُہ نہٕ کران ییٚمِس سۭتۍ کتھ، یہِ نہٕ کران ہُمِس سۭتۍ کتھ، بوے نہٕ کران بیٚنہِ سۭتۍ کتھ، بیٚنہِ نہٕ کران بٲیِس سۭتۍ کتھ، حتیٰ کہِ اولاد نہٕ کران مٲلِس سۭتۍ کتھ، بلکہِ وۄنۍ چھِ یِم خاتوٗن کُنہِ ساتہٕ فون تہِ کران، کُنہِ ساتہٕ چھِ یِوان، دَپان، ہتہٕ حظ، مےٚ چھُ خاندار، 6 رٮ۪تھ گٔے أسۍ کتھ کرنس۔ کٔژ؟ أمِس خدایا نجات، خدایا نجات۔ 6 رٮ۪تھ گٔے یِمن بٲژن دۄن کتھ کرنسٕے۔ گوٚو أمِس خاندارنہِ ہٕنٛز قۄربٲنی چھنہٕ أمِس یاد کینٛہہ۔ وٲر تہِ ٲس کماوان یِہوٚے، باغ تہِ ٲس کماوان یِہوٚے، گاو رچھِنۍ تہِ گٔیے أمۍ سٕے، چاوٕنۍ تہِ گٔیے أمۍ سٕے، شُرۍ رچھِنۍ تہِ گٔیے أمۍ سٕے، شُرٮ۪ن جنم تہِ دیُت أمے، پلو یہِ سورُے۔ مگر آز چھُنہٕ تٔمِس سۭتۍ کتھ کران کینٛہہ تہِ۔ خداے دِیِن نجات اَمہِ نِش۔ سوال چھُ یہِ کہِ اگر دُنیاہَس منٛز یِم کَتھ تہِ چھِ ترٛاوان، اللہ تعالیٰ بچٲوِن، لڑایہِ لڑایہِ تہِ کران، جنتَس منٛز اگر یِم دۄشوَے گٔے، اگر گٔے، کیٛاہ؟ سیوٚدُے کَتھا، سیوٚدُے، یورٕ ما نِنَس جنت، دَپنَس، وَل سا پَکھ۔ ییٚمۍ ظُلم آسہِ کوٚرمُت، تٔمِس چھُ بُگتُن۔ سوال، تَتہِ ما کَرن یِم لڑایہِ؟ دَپان، تَتہِ کَرن نہٕ لڑایہِ کِہیٖنۍ۔ کیٛازِ کَرن لڑٲے؟ کِتابَن منٛز چھُ لیکھِتھ، ییٚلہِ ہسا جنتی جنتَس گژھِ، تٔمِس دِنہٕ یہِ جسم کینٛہہ، تٔمِس دِنہٕ جسم بدل۔ کیٛاہ دِنَس؟ سُہ کوتاہ بوٚڑ آسہِ؟ سُہ آسہِ 60 گز۔ کٔژ؟ سوال، 60 گز کیٛازِ دِموس؟ اَمہِ موٗجوٗب آدم علیہ الصلوۃ والسلام تہِ اوس 60 گز۔ کٔژ اوس؟ گوٚو دِتُکھ أمِس قد آدم علیہ السلام سُنٛد۔ جہنمی تہِ گژھِ واریاہ بوٚڑ، خۄدا دِیِن نجات، مگر سُہ آسہِ بد شکل۔ وهم فيها كالحون۔ کالحونُک معنی گوٚو سُہ آسہِ بد شکل گوٚمُت نارٕ سۭتۍ۔ کَمہِ سۭتۍ؟ بوٚڑ کوتاہ آسہِ، خۄدایا نجات۔ فرمووُکھ، ما بین المکہ والمدینہ، یوٗتاہ منزلہٕ چھُ مکہ شریف پٮ۪ٹھ مدینہ طیبس تام، یوٗتاہ آسہِ اکھ اکھ ویوٚٹھیومُت اکھ اکھ دوزخی۔ یِم چھِ 450 کِلوٗمیٖٹر۔ کٔژ؟ 450 کِلوٗمیٖٹر آسہِ اکھ۔ یہِ فرموو رسول پاک صلی اللہ علیہ وسلم، حق تہٕ پوٚز فرموو۔ وهم فيها كالحون، أمِس آسہِ شکل بدلیمٕژ۔ بہٕ گٔیوس اَکہِ دۄہ بٮ۪مارَس خبرِ، بٮ۪مارَس۔ تٔمِس کیٛاہ اوس گوٚمُت؟ سُہ اوس گیسہٕ سۭتۍ دوٚدمُت۔ خۄداے بچٲوِن حٲدثات و ویلاتو نِش، پروردگار دِیِن نجات۔ گیسَس ہیوٚتُن نار، تٔمۍ کٔر کوٗشِش مکان بچاونٕچ، بیٚیہِ کیٛاہ کرِ؟ تٔمۍ کٔر کۄم وۄم تَتھ تہٕ دِتُن نٮ۪بر دٲرِتھ، مگر تیٖتِس کالَس دوٚد سُہ۔ نَرِ تہِ دَزَس، بُتھ تہِ دوٚدُس۔ بہٕ گوس وۄنۍ تٔمِس خبرِ۔ خبر کٔژ دۄہ، 4 دۄہہِ بوٗزا مےٚ، 8 دۄہہِ بوٗزا، مگر بہرحال گوس بہٕ خبرِ۔ ییٚلہِ بہٕ خبرِ گوس، أمِس وٕچھ مےٚ اکھ نٔر یوکُن یِتھ کٲٹھۍ، اَتھ چھِ تٔکیہِ تَلہٕ تھٲومٕتۍ یِمو زٕ ژور پانٛژھ تٔکیہِ، نہ تھزرٕ، بیٛاکھ یِتھ کٲٹھۍ۔ یہِ ٹیبٕل فین چھُ برونٛٹھ کَنہِ، یہِ چھُ چلان، یہِ چھُ أمِس واو کران۔ مگر أمِس چھِ أچھر وال تہِ دٔدمٕتۍ، أمِس چھِ بُمہٕ تہِ دَزمٕژ، أمِس چھُ بُتھ سورُے دوٚدمُت، أمِس چھُ بُتھِس حظ وَسان رَس، نۄمَن کَنَن تہِ چھُ رَس وَسان أمِس، نۄمَن کَنَن۔ أمِس چھِ وُٹھ تہِ دٔدمٕتۍ، أمِس چھِ وُٹھ نیٖمٕتۍ۔ مگر یہِ چھُنہٕ یِوان پہچاننہٕ، یہِ چھُنہٕ پہچاننہٕ یِوان، اَتہِ کیٛاہ یی پہچان؟ ییٚلہِ أمِس شکلٕے ٲس سۄ۔ وۄنۍ ہیٚژ مےٚ أمِس خبر وبر تہِ تہٕ اوس یہِ لۄتے لۄتے کَتھ کران۔ مگر تیٖتِس کالَس اوسُس بہٕ أنٛدٕرۍ کِنۍ وَنان، اللہم اجرنی من النار، اللہم اجرنی، اللہم اجرنی، خۄدایا مےٚ بچاو نارٕ نِش۔ اَسہِ چھُ باسان یہِ معموٗلی۔ 7 لَٹہِ ٲسۍ پَران صُبحٲے رسوٗلِ پاک صلی اللہ علیہ وسلم سانہِ تربیت موٗجوٗب، اللہم اجرنی من النار۔ شامَس تہِ ٲسۍ پَران 7 لَٹہِ۔ سوال، 7 لَٹہِ کیٛازِ ٲسۍ پَران؟ اَمہِ موٗجوٗب فرموو قرآن پاکَن، جہنمس چھِ ستھ دروازٕ۔ کٔژ؟ گویا ییٚلہِ انسان منٛگان چھُ، اللہم اجرنی من النار، امیُک معنی گوٚو، پروردگارا، ییٚمہِ دروازٕ کِنۍ تہِ ژٲنۍزٮ۪م نہٕ دوزخس کینٛہہ، ہُمہِ دروازٕ کِنۍ تہِ ژٲنۍزٮ۪م نہٕ دوزخس کینٛہہ۔ یہِ چھُ ستہِ لٹہِ ونان۔ کٔژِ لٹہِ؟ جہنمس ستھ دروازٕ، لہا سبعة ابواب۔ تہٕ أمِس چھِ دُنہِکہِ نارٕ سۭتۍ شکل بدلیمٕژ، حالانکہ أمِس چھِ ژھٹھ لٔجمٕژ۔ اگر ژھٹھ آسٮ۪س لٔجمٕژ، خۄداے بچٲیِن، وۄنۍ ییٚکیٛاہ وُہرٕ پۄہرس کھنٛڈس أتھۍ منٛز روزِ، أمِس کیٛاہ روزِ ییٚتہِ بقایا؟ یہِ قرآن پاکن فرموو، جہنمی نسا آسن انسٲنی شکلہِ منٛز، تِمن آسہِ شکل بدل، وهم فیہا کالحون، شکلٕے بدلے۔ جنتس منٛز کیٛاہ آسہِ؟ فرمووُکھ، پرٛٮ۪تھ کٲنٛسہِ انسانس دِمو قد 60 اتھٕ۔ کٔژ؟ 60 گز آسہِ تھوٚد۔ حسن جمال کیُتھ دِموس؟ حسن جمال آسٮ۪س تیُتھُے، یُتھ اللہ تعالیٰ ہن اوس دیُتمُت یوسف علیہ الصلوۃ والسلامس۔ کٔمِس؟ یعنی دُنیاہس منٛز چھِ آسان مُختٔلِف قٕسمن ہٕنٛدۍ شکلہٕ صوٗرت چھِنہ آسان۔ اکھ چھُ آسان اکہِ رنٛگُک، بیٛاکھ بیٚیہِ رنٛگُک۔ مگر جنتس منٛز، یِتھۍ جنتی جنتس منٛز گژھن، تِمن آسہِ سارنٕے حسن تیُتھُے، یُتھ حسن اوس یوسف علیہ الصلوۃ والسلامس۔ اَسہِ چھُنہٕ سُہ وُچھمُت، مگر بوٗزمُت چھُ۔ کِتھ کٲٹھۍ؟ ییٚلہِ زُلیخان دعوت کرے مصرچن خواتیٖنن، کیازِ تِمو ٲس تٔمِس پام دِژمٕژ، دوٚپُکھ، ہے، یہِ ہسا گٔے دیوانہٕ غلامس۔ کٔمِس؟ تٔمۍ ووٚن نہٕ زیٚوِ سۭتۍ تِمن کِہیٖنۍ، دوٚپنکھ، البتہ فِکرِ تارو، فِکرِ۔ کٔرنکھ دعوت، دسترخوان ترٛووُن، تتھ پٮ۪ٹھ تھٲیِن مُختٔلِف قٕسمٕکۍ چیٖز۔ بادشاہ باے ٲس، تتھ منٛز تھووُن مٮ۪وٕ، سُہ اوس ژَٹُن شرٛاپچہِ سۭتۍ۔ کَمہِ سۭتۍ؟ زٲنِتھ مٲنِتھ نِکرٲیِتھ تھووُن نہٕ۔ نَتہٕ ہیٚکہِ ہا نہٕ نِکرٲیِتھ، بادشاہ باے ٲس۔ اگر کیلہٕ آسہِ ہن، سنتر آسہِ ہن، چھِنہ مُژرٲیِتھ تھاوان۔ نہ، تٔمۍ تھوٚو زٲنِتھ مٲنِتھ۔ واللہ اعلم کُس مٮ۪وٕ اوس، ژوٗنٛٹھ اوسا کیٛاہ اوس۔ وۄنۍ ییٚمہِ ساتہٕ یِمو یِم ساروٕے چھِنہ شروٗعات کران، شروٗعات کٔر ساروٕے تَمے سۭتۍ۔ أکِس اَتھَس منٛز کیٛاہ چھُکھ؟ مٮ۪وٕ۔ بیٚیِس اَتھَس منٛز کیٛاہ چھُ؟ یہِ نہٕ کینٛہہ کہِ وَلہٕ ژٕ مۄکلاو گۄڈٕ شرٛاپٕچ تہٕ پَتہٕ دِمہٕ بہٕ، ٹھٔہر پرٛار تام۔ نہ، سارنٕے اَکھ اَکھ۔ یہِ چھُ قرآن پاکَس منٛز۔ تِمو اوس نہٕ وُچھمُت وُنہِ کِہیٖنۍ یوسف علیہ الصلوۃ والسلام۔ شنیدہ کی شوند مانند دیدہ۔ قرآن پاکَن فرموو، زُلیخان اوسُکھ تھوٚمُت بالکل دروازَس اَپارِ کَنۍ تیار۔ اور چوٗنٛکہِ سُہ اوس مالِکَن، فرمووُس، ییٚلہِ بہٕ آلو کرے، اندر أژۍ زِ۔ ییٚلہِ بہٕ آلو کرے، دِژٕس سا کرٛٮ۪کھ، یوسف۔ دوٚپنَس، وَل سا اَژھ اندر۔ یوسف علیہ السلام ژاو اندر، تٔمِس ٲس پتہ، اَتہِ چھِ بیگم، اَتھ کیٛاہ چھِ؟ ٲس نا پتہ؟ مگر چشمانہِ مُبارک تھٲیَکھ بۄن کُن۔ کیٛاہ تھٲیَکھ؟ کیٛازِ؟ ہے، نبی اوس نا۔ اگرچہِ وحی نٲزِل ٲس نہٕ گٔمٕژ کِہیٖنۍ، مگر اخلاق ٲسِس نا تِمے۔ تھزر تہٕ بجر اوسُس نا۔ اس لیے چشمانہِ مُبارک تھٲیَکھ بۄن کُن، دوٚپُکھ، کیٛاہ وٕچھکھ بہٕ یِم بیگمات؟ مگر بیگماتو وُچھ، تِمن اوس نہ وُچھُن، تِمن اوس کانہِ تل، تِمن دوٚپُن، کر وُچھون أسۍ یہِ؟ ٲخٕر یہِ کیُتھ چھُ یہِ جوان، ییٚمِس عاشق گٔے کۄس؟ بادشاہ باے۔ أکِس اَتھَس منٛز کیٛاہ چھُ؟ مٮ۪وٕ۔ بیٚیِس اَتھَس منٛز کیٛاہ چھُ؟ شرٛاپٕچ۔ قرآن پاکن فرموو، وقالت اخرج عليهن فلما رأينه أكبرنه وقطعن أيديهن وقلن حاش لله، وقلن حاش لله ما هذا بشرا إن هذا إلا ملك كريم۔ اَتھ تہِ ووٚتھ شرٛاپٕچ ووٚتھ کَتھ؟ اَتھَس شرٛاپٕچ کَتھ؟ دوٚپُکھ، ہے، یہِ کٔمۍ ووٚن یہِ چھُ اِنسان؟ کیٛاہ؟ یہِ کٔمۍ ووٚن؟ یہِ کُس وَنان یہِ چھُ اِنسان؟ یہِ نہ سا چھُنہٕ اِنسان کینٛہہ، یہِ ہسا چھُ ملٲیِک۔ کُس؟ حالانکہ ملٲیِک چھُنہٕ تِمو تہِ وُچھمُت کِہیٖنۍ، مگر یہِ ہسا چھُ ملٲیِک۔ بیٚیہِ نہٕ لۄکٹہِ پایُک ملٲیِک نہٕ کینٛہہ، ملکٌ کریٖم۔ کیٛاہ؟ شانہٕ بوٚڑ ملٲیِک۔ ژٔٹِکھ اَتھَے۔ یہِ چھُ قرآن پاکَس منٛز لیکھِتھ، تِمن ہسا ؤژھ کھش ووٚتھُکھ۔ کٔمِس کوتاہ ووٚتھ تہٕ بہرحال کھش ووٚتھ۔ وقطعن أيديهن۔ تہٕ وۄنۍ ما چھُ اَسہِ وُچھمُت تِہُنٛد حُسن؟ فرمووُکھ، جنت تہِ حض دی پروردگار سُے حُسن۔ کَتھ منٛز؟ جنتس۔ کٔژ چیٖز گٔے؟ زٕ۔ اَکھ گوٚس قد، بیٚیہِ کیٛاہ گوٚس؟ ترٛیٚیِم چیٖز، ییٚمہِ موٗجوٗب جنتس منٛز لڑایہِ جھگڑٕ آسن نہٕ بالکل نہٕ کِہیٖنۍ۔ نہ آسہِ حسدٕے تَتہِ، نہ آسہِ ملٲلیتٕے تَتہِ۔ سُہ آسہِ عالمٕے سُے، کیٛاہ مَزٕ یی تَتہِ۔ ییٚتہِ چھُنہ اِنسان دَپان، ہتا آز نظرِ آدمَن کھیوٚوس، ہتا آز جودگرو کھیوٚوس۔ جودگر کۭتیٛاہ، خۄدایا نجات۔ اَکھ لٔڑکی چھِ، تٔمِس چھُ ٲسہٕ کِنۍ یِوان خوٗن تہِ تہٕ بیٚیہِ چھِس یِوان مَس۔ کَتہِ چھُ یِوان مَس، چھُنہٕ پَتہ کینٛہہ۔ 10 کِلوٗ ٲیِس۔ کٔژ؟ یہِ ووٚن نفرَن پانَے، یُس آو فوٹو ہووُن مےٚ۔ تہٕ ڈیر ٲسۍ مَستَس کھٔتمٕتۍ۔ یعنی پَزِ ٲسۍ تٔمِس مَس یِوان کَمہِ مٔنٛزۍ؟ ٲسہٕ منٛز۔ جادوٗ۔ کیٛاہ جواب دِن پروردگارس؟ ہے افسوس کی بات۔ ہا ہا۔ کتابن منٛز چھُ لیکھِتھ، حضرت سلیمان علیہ الصلوۃ والسلام ٲسۍ دربارس منٛز۔ کتھ منٛز ٲسۍ؟ چوٗنٛکہِ تِمن ٲس تران پٔرِندن ہٕنٛز بوٗلۍ فِکرِ۔ کٕہٕنٛز؟ پٔرِندن ہٕنٛز کیٛاہ ٲس تران؟ یہِ چھُ قرآن پاکس منٛز، "وعلمنا منطق الطير، وعلمنا منطق"۔ لوٗکو، پروردگارن ہیٚچھنٲے أسۍ پٔرِندن ہٕنٛز کیٛاہ؟ بوٗلۍ۔ اَسہِ چھِ پٔرِندن ہٕنٛز بوٗلۍ تران فِکرِ۔ تتھ منٛز فرمووُکھ، ؤنِو سا، یہِ جانور کیٛاہ چھُ ونان؟ کینٛہہ چھِ تتھ منٛز مےٚ یاد، باقٕے چھِ کِتابہِ منٛز لیکھِتھ۔ کوتُر کیٛاہ ونان، کیٛاہ؟ دوٚپُس، اَسہِ نہ حظ چھُنہٕ معلوٗم کینٛہہ۔ اکھ گوٚو کوترس کیٛاہ چھُ بوٗلۍ، سُہ گوٚو الگ۔ سُہ کیٛاہ گوٚو؟ سُہ چھُ الگ۔ سُہ کۄس ذِکِر چھُ کران، سُہ چھُ الگ۔ مُمکِن چھُ تَمہِ ساتہٕ ما آسہِ سُہ بطورِ نصیحت ونان، یا سۄے بوٗلۍ ما آسٮ۪س، نتہٕ چھِ تِم عموٗماً ذِکِر کران اللہ تعالیٰ سُنٛد۔ مگر یِم جانور چھِ کران نصیحت تہِ، کیٛاہ کران؟ یِم حظ نصیحت کران۔ مگر یہِ نصیحت چھَنہٕ سارنٕے تران فِکرِ۔ یِہُس سمکھیو مےٚ بُزرگا اکھ حظ، کمٕے کال گوٚو۔ سمکھیوم نہٕ کینٛہہ، گۄڈٕ کوٚرُن فون، پتہٕ سمکھیو۔ دوٚپُن، ہے مُفتی صٲب، أمِس کیٛاہ؟ دوٚپُن، ہے بہٕ چھُس دپان، بہٕ کتھ کیُتھ زایوس ماجہِ؟ بہٕ کتھ کیُتھ زایوس؟ ہے زامتُے آسان۔ أمِس کیٛاہ حظ یہِ؟ دوٚپُن، ہے بہٕ چھُس یَگلیومُت أنٛدٕرۍ کِنۍ۔ پزے چھُ یَگلیومُت۔ أمِس نہ حظ کیٛازِ؟ دوٚپُن، ہے رٲژ سٕنٛدِ 2:30 بجہِ پٮ۪ٹھ ٲس نیٚبرٕ کَنہِ یہِ کُکِل مےٚ آلو آلو کران۔ کۄس؟ اِنسان نہ حظ، الارم نہٕ کینٛہہ، کُکِل ٲس آلو کران مےٚ نیٚبرٕ کَنہِ۔ سُہ چھُ تَمے معیارُک دیُتُس پروردگارن۔ کُکِل ٲس مےٚ نیٚبرٕ کَنہِ وَنان، ہا غٲفلو، ژٕ کر وۄتھکھ؟ غٲفلو؟ دوٚپُن، یہِ ہسا ٲس دِوان مےٚ کرٛٮ۪کھ کرٛٮ۪کھ، ہا غٲفلو، ژٕ کر وۄتھکھ؟ پتہٕ ییٚلہِ پاسہِ ٲخٕر ووت، پتہٕ دوٚپُن، ہے پاسہِ ٲخٕر ووت، پاسہِ ٲخٕر۔ تٔمِس پتہٕ کیٛاہ حظ کوٚرُتھ؟ دوٚپُن، حظ پتہٕ ووٚتھُس تہٕ پوٚرُم تہجد۔ کُنہِ ساتہٕ چھِ یِم نصیحت تہِ کران۔ تتھ منٛز چھِ نصیحتس منٛز لیکھِتھ، مور کیٛاہ چھُ ونان؟ کُس؟ مور۔ ہے، مور چھُ ونان، لوٗکو، یہِ تُہۍ بیٚیہِ سٕنٛدِ خٲطرٕ پسنٛد کٔرِو، کٔمۍ سٕنٛدِ خٲطرٕ؟ تی کٔرۍزیو پسنٛد کَمہِ خٲطرٕ؟ یہِ تُہۍ پننہِ خٲطرٕ پسنٛد کٔرِو، تی کٔرۍزیو۔ یہِ چھُ حدیث پاکس منٛز چھِ، "وَأَن تُحِبَّ لِأَخِیکَ مَا تُحِبُّ لِنَفْسِکَ۔" سیوٚدُے کتھا، کُس چھُ یژھان مےٚ گوٚژھ کانٛہہ ستاوُن؟ مگر ستاوان چھِ۔ تہٕ جنتس منٛز نہ آسن تتہِ جودٕ گرٕے، نہ آسن تتہِ سحرٕ گرٕے، نہ آسہِ تتہِ نظرِ آدمٕے کِہیٖنۍ۔ لڑایہِ جھگڑٕ آسن نہٕ کِہیٖنۍ، بٲژن گژھن نہٕ لڑایہِ کِہیٖنۍ، ساسہٕ بٔدی ؤری گژھن، توتہِ گژھِ نہٕ ملٲلیت کِہیٖنۍ۔ ہا، وجہ؟ فرمووُکھ، وجہ چھُ یہِ کہِ قد دِنکھ آدم علیہ الصلوۃ والسلام سُنٛد، حُسن دِنکھ یوسف علیہ السلام، اخلاق دِنکھ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ۔ کٔمۍ سٕنٛدۍ؟ یِتھۍ اخلاق اللہ تعالیٰ ہن عطا ٲسۍ کٔرمٕتۍ کٔمِس؟ رسول اکرم صلی اللہ علیہ وسلمن۔ تِمے اخلاق دِن تتہِ اُمتِیَس۔ رٹھ سا، یِم گٔے یہِ چھِ اخلاق۔ سیوٚدُے کتھا چھِ، ییٚلہِ تِتھۍ اخلاق کٲنٛسہِ آسن، لڑٲے کتہِ گژھِ؟ ہیٚکیٛاہ گٔژھِتھ؟ وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ توے موٗجوٗب دُنیاہَس منٛز ییٚمِس اللہ تعالیٰ ہن اصل اخلاق آسن دِتمٕتۍ، دوستو، سُہ چھُ رعایت کران۔ چھا؟ حدیث پاکس منٛز تہِ چھُ، بٲژو دۄیو منٛز یا تہِ آسن دۄشوے شریٖف، کیٛاہ آسن؟ نورٌ علیٰ نور۔ یا تہِ آسہِ اکھ شریٖف، اکھ آسہِ کمیٖن۔ یُس اکھ کمیٖن آسہِ، سُہ روزِ غٲلب، یُس اکھ شریٖف آسہِ، سُہ گژھِ مغلوٗب۔ اگر زٔنۍ کمیٖن ٲس، سۄ گژھِ غٲلب، خاندار گژھِ مغلوٗب۔ کیٛاہ گژھِ؟ گژھِ مغلوٗب کِنہٕ؟ اور اگر خاندارٕے کمیٖن اوس، خۄداے دِیِن نجات، زٔنۍ کیٛاہ گژھِ؟ مغلوٗب۔ مےٚ نِش آو ماہِ رمضان برونٛٹھ نفرا اکھ، تٔمِس ٲس ییٚتہِ یہِ رُمال گٔنٛڈِتھ یَتھ بٕتھِس، یِتھ کٲٹھۍ حظ۔ مےٚ دوٚپ، أمۍ چھُ ظٲہِرا تھوٚمُت اَمہِ وایرس موٗجوٗب یہِ بٕتھِ رُمال، أمِس چھَنہٕ ٲسمٕژ یہِ ماسٕک کِہیٖنۍ، تھوٚوُن یِہوٚے، چلو۔ مگر أمِس وٕچھ مےٚ یَپٲرۍ یِمَن ٹارٮ۪ن ہٕنٛز رَتھ گوٚمُت بانہِ، نہ، بٔنۍمٮ۪ن۔ وۄنۍ ووٚن نہٕ أمۍ سارنٕے تھی کینٛہہ، دوٚپُن، نہ حظ، اَپارِ کَرو کَتھ، مےٚ چھِ پَکھ، تٔرۍ أسۍ اَپور۔ اَمہِ پَتہٕ حظ مٕژرٲو وۄنۍ یہِ رُمال تہٕ وٲجِن یہِ بۄن۔ وۄنۍ توٚر مےٚ فِکرِ، أمۍ چھَنہٕ وایرس موٗجوٗب تھٲومٕژ کینٛہہ۔ دوٚپمَس، ہے، یہِ کیٛاہ؟ مےٚ دوٚپ، خبر کیٛاہ أمِس کیٛاہ گوٚو۔ دوٚپُن، ہتا حظ، بہٕ ستووُس تیوٗتاہ خاندارنہِ۔ یہِ چھُ شریٖف حظ، یہِ چھُنہٕ تٔمِس اَتھٕ تُلان کینٛہہ۔ أمۍ چھُ پانَس دِتمٕتۍ بٕتھِ بٕتھِ۔ کَس؟ أمۍ دِتۍ پانسٕے بٕتھِ بٕتھِ، دِتِن پانَے بٕتھِ بٕتھِ۔ یِہوٚے کیٛاہ گوٚو کہِ کمیٖن زٔنۍ گژھِ غٲلب کٔمِس پٮ۪ٹھ؟ شریٖف مردس پٮ۪ٹھ۔ اکھ واقعہ اوس سون وۄستاد اکھ فرماوان، أکِس ٲس خاندارِنۍ تیز، کیٛاہ ٲس؟ پتہٕ ییٚلہِ ہُہ تنگ آو، دوٚپنَس، "میانہِ خۄدایا، یا تہٕ گوٚژھُس بہٕ مَرُن، نتہٕ ہُمۍ تُل چُمٹہٕ۔" دوٚپنَس، "نتہٕ؟" دوٚپنَس، "نتہٕ تہِ ہا گوٚژھُس بٕے مَرُن۔" تٔمِس توٚر فِکرِ، اگر وَنہٕ خۄدایا، یا تہٕ گوٚژھُس بہٕ مَرُن، نتہٕ گژھِ مَرٕنۍ کۄس؟ خاندارِنۍ۔ تٔمۍ تُل چُمٹہٕ، یوٚتَس آے کَرُن۔ دوٚپنَس، "نتہٕ تہِ ہا بٕے۔ ہُتھ کٲٹھۍ تہِ مَرٕ بٕے، یِتھ کٲٹھۍ تہِ مَرٕ بٕے۔" تہٕ سوال چھُ کہِ جنتس منٛز کیٛازِ گژھِ نہٕ لڑٲے؟ امہِ موٗجوٗب کہِ پرٛٮ۪تھ کٲنٛسہِ اُمتِس یِن تِم اخلاق دِنہٕ، یِم اخلاق اللہ تعالیٰ ہن ٲسۍ کٔرمٕتۍ عطا رسول اکرم صلی اللہ علیہ وسلم۔ اور دُنیاہس منٛز ٲسۍ تِمن بیک وقت نو نکاح۔ کٔژ؟ اصل ٲسۍ 11، مگر پتہٕ ٲسۍ موٗجوٗد کٔژ؟ نو۔ تِمن سۭتۍ کوتاہ رُت سلوٗک کوٚر تِمو۔ یہِ ہیٚکن تِمے کٔرِتھ، یہِ ہیٚکن۔ پتہٕ فرمووُکھ پانے، فرموو، میانیو اُمتیو، تۄہہِ منٛز چھُ بہتریٖن سُے اِنسان، بہتریٖن، نٮ۪ماز گوٚو ٲسۍتھٕے، تِلاوت گوٚو ٲسۍتھٕے، یُس پننِس بٲژس سۭتۍ کیٛاہ آسہِ؟ رُت آسہِ۔ پتہٕ فرمووُکھ، بہٕ ہسا چھُس سٮ۪ٹھاہ بہتر تہٕ رُت پننِس عیالس سۭتۍ۔ بہرحال فرمووُکھ اکھ یہِ کہِ وصلوا الارحام، رشتہٕ جوٗڑِو۔ کیٛاہ؟ مےٚ سمکھیو، بہٕ گوس أکِس بٮ۪مارس خبرِ حض، تٔمِس اوس ایٚکسِڈنٹ گوٚمُت تہٕ وۄنۍ اوس تٔمِس پلستر کٔرِتھ، تہٕ وۄنۍ پرٛٮ۪تھ دۄہ کتہِ گژھٕ ہا تہٕ ریٚتۍ پٲٹھۍ اوسُس گژھان۔ وۄنۍ گوس بہٕ اَکہِ دۄہ تٔمِس خبرِ۔ اَمہِ برونٛٹھ تہِ اوسُس گوٚمُت، مگر تُہُنٛد بوے اوس منٛزٕ منٛزٕ مےٚ سَمکھان، چھُنہ سَمکھان؟ کوٚر علیک سلام، ٹھیٖک پٲٹھۍ؟ مےٚ دوٚپُس، اَہن حظ آ۔ مےٚ دوٚپُس، چون بوے چھُ مےٚ منٛزٕ منٛزٕ سَمکھان، تٔمِس چھُ وۄنۍ خبر اَتر پرٛژھان۔ چون بوے چھُ مےٚ منٛزٕ منٛزٕ سَمکھان، تٔمِس خبر اَتر پرٛژھان۔ دوٚپُن، تٔمِس کَتہِ چھِ میٛٲنۍ پَتہ؟ کیٛاہ؟ کٔمِس؟ دوٚپُن، تٔمِس کَتہِ چھِ میٛٲنۍ پَتہ؟ مےٚ دوٚپُس، ہے کیٛازِ؟ دوٚپُن، سُہ چھا زانٛہہ ژامُت یور؟ سُہ چھا یَتھ دروازَس زانٛہہ ژامُت؟ دوستو، یہِ لۄکٕٹۍ چھِنہ یِم بَچہٕ آسان، لۄکٕٹۍ لۄکٕٹۍ، یِمَن کوتاہ ماے محبت آسان پانہٕ ؤنۍ۔ اَکھ زنان مٔڑ آیہِ مےٚ نِش، تٔمِس ٲسۍ نیٚچوۍ زٕ حض سۭتۍ۔ اَکھ اوس ذرا بوٚڑ پَہَن، بیٛاکھ اوس دۄدٕے چٮ۪وان۔ یُس یہِ بوٚڑ پَہَن اوس، سُہ تہِ اوس کَمَن یہِ 4 وُہُر آسہِ ہا، 5 وُہُر آسہِ ہا۔ سُہ اوس أمِس مۄنہِ کَران أمِس لۄکٹِس أکِس۔ تٔمۍ اوٚن تٔمِس گیوٗر تُلِتھ۔ مےٚ کوٚر تٔمِس روب۔ مےٚ دوٚپ، بیٚہہ پَتھر، پَتہٕ بیٚہہ۔ ژےٚ گیوٗر تُلُن أمِس؟ ٹھیٖک، وۄنۍ گوٚو پوٚزُے، ژےٚ ترٛٲوِتھ تھپھٕے تُلان۔ مےٚ سوٗنٛچ، پروردگارا، وٕچھ کوتاہ محبت چھُ أمِس أمِس سۭتۍ۔ مگر ییٚلہِ یِم دۄشوَے بٔڑۍ گژھن، کیٛاہ؟ یہِ محبت روزِ نہٕ کِہیٖنۍ۔ سوال، سُہ کُس چیٖز چھُ یُس یِمن دوٗرِ راوِ؟ دُنیاہُک محبت۔ کیٛاہ؟ دُنیاہُک؟ دَپہِ، اگر یہِ آسہِ ہی نہٕ، رُتُے گٔیو۔ پتہٕ چھُ اِنسان گۄناہہِ کبیٖرہ کران۔ کیٛاہ؟ گۄناہہِ کبیٖرہ کیٛاہ گوٚو؟ اکھ شخص گُزریو جوٲنی منٛز، کیٛاہ؟ أمِس چھِ لۄکٕٹۍ بچہِ، مول چھُ زِندَے، مول چھُس۔ ییٚلہِ یہِ گُزریو، أمۍ ترٛوو پتھ کُن پتہٕ خاندارٮ۪ن، بیٚیہِ چھِس یِم معصوٗم بچہِ، زٕ چھِسا ترٛےٚ چھِسا، یتیٖم بچہِ۔ ییٚلہِ وۄنۍ بٔڑۍ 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 گٔے، بٕڈِ ببن تہِ اوس انتقال کوٚرمُت، تٔمۍ کٔر نہٕ وصیتھا وصیتھا۔ ییٚلہِ یِم بٔڑۍ گٔے، یِم چھِ ونان سارنٕے، ہے، اَسہِ دیٖتو مٲلۍ سُنٛد حصہٕ۔ أمِس چھُ پیٚتٕر ونان، تۄہہِ واتہِ نہٕ کِہیٖنۍ۔ کیٛاہ؟ بہٕ چھُس سونٛچان، پاک پروردگارا، تِم لولہٕ رگ کوٚت گٔے أمِس؟ یہِ چھُنہ أمِس پنُن خوٗن؟ نہ حض، اگر أمِس باب پتھر چھُ، یہِ چھُنہ أمِس پنُن؟ باو زٕ چھِنہ پنُن؟ نہ، بیٚچھُن یِم کپٲرۍ چھُکھ بیٚچھُن؟ بہٕ دِمکھ نہٕ کِہیٖنۍ۔ یِہوٚے کیٛاہ گوٚو، حب الدنیا رأس کل خطیئة۔ تہٕ بہرحال حضرت عبداللہ ابن سلام فرماوان کہِ یُس کلام اَمہِ ساتہٕ کوٚر رسول پاک صلی اللہ علیہ وسلمو، سُہ کلام کیٛاہ اوس؟ یا ایھا الناس افشوا السلام واطعموا الطعام وصلوا الارحام وصلوا باللیل والناس نیام۔ اَمیُک معنی کیٛاہ گوٚو؟ لوٗکو، نٮ۪ماز پٔرِو۔ کیٛاہ؟ پٔرِو نٮ۪ماز۔ کر حض؟ ییٚمہِ ساتہٕ لُکھ شۄنٛگِتھ آسن۔ ییٚمہِ ساتہٕ لُکھ، او ہو ہو ہو، سۄ نٮ۪ماز کیٛاہ چھِ ٹٲٹھ پروردگارس۔ لُکھ چھِ شۄنٛگِتھ، چھِ پران نٮ۪ماز۔ سوال، یُس یِم ژور کامہِ کرِ، ژور پانٛژھ کامہِ سمے یِم، افشوا السلام واطعموا الطعام وصلوا الارحام وصلوا باللیل والناس نیام، یِم سمے ژور کامہِ۔ یِمن چھُ وعدٕ کران، یِمن ژورن کامٮ۪ن پٮ۪ٹھ رسول پاک صلی اللہ علیہ وسلم، تدخل الجنۃ بسلام۔ میانہِ اُمتیا، ژٕ اژکھ جنتس منٛز حساب روٚستُے۔ کیٛاہ؟ اتھ اگر وضاحت کر، سیوٚد ترِ فکرِ، أمِس گژھِ نہٕ حساب لگُن۔ اگر اتھ وضاحت کرو، اتہِ نیرِ نتیٖجہٕ کہِ أمِس شخصس گژھِ نہٕ پروردگار حساب ہیوٚن کینٛہہ۔ کیٛازِ؟ یہِ گژھِ حساب روٚستُے گژھُن۔ یہِ گژھِ حساب، تِکیٛازِ یِم چھِ تِم خوٗبی۔ اتھ کلامس کۭژاہ چاشنی چھِ؟ اتھ کلامس چھِ چاشنی۔ پرٛٮ۪تھ کانٛہہ جملہٕ چھُ گژھان میٖمس پٮ۪ٹھ ختم۔ کتھ پٮ۪ٹھ؟ افشوا السلام، تُہۍ تھٲیزیو میانٮ۪ن وُٹھن کُن نظر۔ واطعموا الطعام وصلوا الارحام وصلوا باللیل والناس نیام تدخلوا الجنۃ بسلام۔ چھا میٖمس پٮ۪ٹھ ختم گژھان کِنہٕ نہٕ؟ یہِ چاشنی تٔر فکرِ حضرت عبداللہ ابن سلامس رضی اللہ تعالیٰ عنہ۔ بہرحال، ییٚمہِ ساتہٕ یِم میٖٹِنٛگ ٲسۍ کران، ییٚمِس صاحبس سۭتۍ کیٛاہ کرو؟ ییٚمِس صاحبس سۭتۍ اکھ گوٚو یہِ کہِ یِم کٔرِوکھ سا تُہۍ کیٛاہ؟ بنٛد کُنہِ منٛز، بنٛد کُنہِ کمرس منٛز۔ شیطانن دوٚپُکھ، "دَپتا کیٛاہ گوٚوٕ تۄہہِ؟ یِم أمِس پتہٕ پتہٕ یِم صاحب صٲب چھِ، تِم ہے جان دِن، تِم نِن أمِس بیٚیہِ کٔڑِتھ، یِژھ کتھ نہٕ کینٛہہ۔" دوٚپُکھ، "ہے، تیٚلہِ کروکھ جلاوطن۔" دوٚپُکھ، "نیٖرِو سا ییٚتہِ۔" شیطان دوٚپ، "یہِ تہِ نہٕ کینٛہہ۔" وجہ؟ دوٚپُکھ، أمِس صاحبس چھِ اللہ تعالیٰ ہن کٔرمٕژ کشش عطا۔ یہِ صاحب یوٚت گژھِ توٚت، یوٚت گژھِ، أمِس چھِ لُکھ گژھان دیوانہٕ۔ گژھنس نا۔ اکھ چھُس حُسنِ جمال تہِ، بیٚیہِ چھُس اخلاق تہِ، بیٚیہِ چھُس تھزر تہٕ بجر تہِ۔ گوٚژھُس نا آسُن تھزر تہٕ بجر۔ یِژھ کتھ مہٕ کٔرِو کینٛہہ۔ تمہِ پتہٕ گوٚو ترٛیٚیِم فٲصلہٕ، یہِ دِژ راے ابو جہلن۔ کٔمۍ؟ ابو جہلن دوٚپ، دوٚپُکھ، ہے، یِم کرہوکھ شہیٖد۔ کیٛاہ کرہوکھ؟ ابلیسن دوٚپُس، بالکل صحیح۔ کیٛاہ؟ مشورٕ دیُت ابو جہلن، تٲیٖد کٔرٕس ابلیسن۔ ابلیس اوس آمُت انسٲنی شکلہِ منٛز، یہِ چھُ رٮ۪وایتن منٛز، انسٲنی شکلہِ منٛز گوٚو طے۔ مگر سوال چھُ، کُس کرِ شہیٖد؟ کیٛاہ؟ تِکیٛازِ بنو ہاشمس سۭتۍ چھِ لڑٲے مٲلۍ ہٕنٛدۍ تیٚلہِ۔ اگرچہِ بنو ہاشم مُسلمان چھِنہٕ بنیمٕتۍ سٲری کِہیٖنۍ، اِکا دُکا، مگر چوٗنٛکہِ خاندٲنی فرد چھُکھ نا، خاندٲنی ڈوٚکھ چھُ، تِم ما مانن تہِ، دَپن، ہے، اگر أمِس مذہب کیٛاہ چھُس، کیٛاہ نہٕ چھُس، مگر أسۍ ترٛاوو نہٕ۔ ابو جہلن دوٚپُکھ، تیٚلہِ سا کرو کٲم، یِم باقٕے قبیٖلہٕ چھِ، پرٛٮ۪تھ کانٛہہ قبیٖلہٕ دِیِن پنٕنۍ نوجوان زٕ زٕ ترٛےٚ ترٛےٚ۔ کٔژ؟ زٕ زٕ ترٛےٚ ترٛےٚ۔ ییٚلہِ ییٚمہِ قبیٖلٕکۍ تہِ ٲسۍ زٕ ترٛےٚ، ہُمہِ قبیٖلٕکۍ زٕ ترٛےٚ، ییٚمہِ قبیٖلٕکۍ، یہِ سَمہِ اکھ بٔڑ جماعت اکھ۔ راتھ کیُتھ کروس مکانس گیراو۔ کیٛاہ کرو؟ گیراو کرو مکانس راتھ کیُتھ۔ اور یِم چھِ نیران سحرس وۄتھان تھوٚد، چھِنا وۄتھان؟ نہ حض، تہجد ٲسۍ نا پران رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ واقعہ مکہ شریفُک۔ یُتھُے یِم دولت خان منٛز نٮ۪بر نیرن، وٕنہِ آسہِ تھوڑا انہِ گٔٹٕے ہِش، بیک وقت کرو یِمن حملہٕ، تِمن آسہِ نہٕ تَمہِ ساتہٕ تلوار ولوار تہِ سۭتۍ کِہیٖنۍ۔ یک بار کرو حملہٕ۔ ییٚلہِ یک بار حملہٕ گوٚو، صُبحس تِم کس رٹن؟ تِم ہیٚکن نہٕ کٲنٛسے رٔٹِتھ۔ ہُم دَپن، ہے، اَسہِ کَتہِ؟ ہے، اَسہِ نہٕ کِہیٖنۍ، اَسہِ نہٕ کِہیٖنۍ۔ کوٚر یِمو یہِ پروگرام۔ دۄہلہِ کر؟ خُفیہ میٖٹِنٛگ کٔرٕکھ۔ تِمو مۄکلٲو میٖٹِنٛگ کٔرِتھ، جبریٖل امیٖن علیہ الصلوۃ والسلام گوٚو حٲضِر۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، یِمو حض کٔر میٖٹِنٛگ آز، یِمو حض کٔر۔ فرموس، یِمو کٔر میٖٹِنٛگ تہٕ اَسہِ کیٛاہ حُکُم چھُ؟ تۄہہِ حض چھُ ہِجرت کَرٕنۍ۔ کیٛاہ چھِ کَرٕنۍ؟ ہِجرتُک معنی گوٚو، وۄنۍ چھُنہٕ تۄہہِ مکہ شریٖفَس منٛز روزُن کینٛہہ، کیٛازِ یِم حض کَرن یہِ حملہٕ، آز کَرِ نا، پگاہ کَرِ نا۔ تہٕ اَسہِ کیٛاہ چھُ کَرُن؟ تۄہہِ حض چھُ آز راتھ کیُتھ نیرُن، دۄہلہِ نہٕ، راتھ کیُتھ۔ فرموس، ٹھیٖک چھُ، مگر یہِ چھُ راز، یہِ ما وَنو کٲنٛسہِ۔ یہِ راز چھُنہٕ تِمو کٲنٛسے ووٚنمُت، کٲنٛسے نہٕ، صرف ووٚنُکھ حضرت ابوبکر صدیقس رضی اللہ تعالیٰ عنہ۔ سُہ اوس نا یارِ غار، چھِنہٕ تَوَے وَنان۔ تِہُنٛد گٔے دُپہرس، گرمی ٲس زبردست، سُہ گوٚو حٲران، ہے، وٕنکیٚس کِتھ کٲٹھۍ اوٚن سون تشریٖف رسول پاک صلی اللہ علیہ وسلم؟ یہِ ترِ نہٕ اَسہِ فِکرِ کینٛہہ۔ کیٛازِ؟ جوٗن تہٕ جُلے، کانٛہہ اِنسان چھُنہٕ ہٮ۪کان أنٛدرٕ نٮ۪بر نیٖرِتھ کینٛہہ۔ نہ حض، تاپس ژَنہِ چھِ یِوان آز تہِ حض، باسان چھُ اورٕ آیہِ تاپھ۔ کَمِچ؟ تاپٕچ۔ تاپھ آیہِ تہٕ بس تیُتھ دٲرِتھ تاپہٕ ژَنجہِ۔ اما وٕنکیٚس کِتھ کٲٹھۍ؟ فرموس ابو بکر، اَسہِ چھُ کَرُن الگ مشورٕ۔ کیٛاہ حض؟ فرموس، رۄب سٕنٛدِ طرفہٕ آو حُکُم، اَسہِ چھُ آز راتھ کیُتھ کَرٕنۍ ہِجرت۔ کیٛاہ؟ عرض کوٚرُن، مےٚ کیٛاہ حُکُم چھُ؟ کیٛاہ؟ فرموس، ژٕ چھُکھ اَسہِ سۭتۍ، ژٕ چھُکھ اَسہِ، راز چھَنہٕ کٲنٛسے پتہ، راز چھَنہٕ۔ اوٚنُکھ واپس تشریٖف گرٕ۔ حضرت علی رضی اللہ تعالیٰ عنہ، سُہ سووُکھ پننِس بیڈس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ فرموس، اے علی، نۄم گٔے چیٖز، یہِ چھُے فلٲنۍ سُنٛد امانت، یہِ چھُے فلٲنۍ سُنٛد امانت، یہِ چھُے فلٲنۍ سُنٛد امانت۔ تہِ فرموس نہٕ کینٛہہ، أسۍ کوٚت گژھو، کِہیٖنۍ نہٕ۔ فرموس، البتہ آز چھُے شۄنٛگُن ژےٚ کتھ پٮ۪ٹھ؟ میٲنِس بیڈس پٮ۪ٹھ، میانہِ چارپایہِ پٮ۪ٹھ۔ ٹھیٖک چھُ۔ وۄنۍ ییٚلہِ نٮ۪صٕف راتھا وٲژ، کوتاہ ٹایم آسہِ ووتمُت، اللہ عالم، اور دولت خانہٕ منٛز نیوٗ تشریٖف رسول پاک صلی اللہ علیہ وسلم، ہُم چھِ گیراو کٔرِتھ۔ کیٛاہ چھِ کٔرِتھ؟ گیراو کٔرِتھ۔ اللہ تعالیٰ ہن فرموو، سیٚکہِ مۄٹھ تُلِو حض۔ کیٛاہ؟ سیٚکہِ مۄٹھ تُلِو أتی، چاہے أنٛدرٕ کنہِ ٲسا سیٚکھ کِنہٕ دروازس پٮ۪ٹھ ٲس، یہِ لگٲیِو حض یِمن۔ ییٚلہِ یہِ سیٚکہِ مۄٹھ لگٲوُکھ، بظٲہِر گٔژھ گژھٕنۍ سۄ برونٛٹھ کُنُے یوت، مگر سۄ گٔے مکانس ژۄپٲرۍ۔ کیٛاہ گٔے؟ یعنی میٚژِ مۄٹھ لگٲوُکھ یوکُن، مگر سۄ گٔے مشرق کُن تہِ، مغرب کُن تہِ، جنوب کُن تہِ۔ ییٖتۍ اَتہِ اَندو اَندو ٲسۍ، تِمن گٔے دۄشوٕنی أچھن منٛز۔ کیٛاہ گٔیَکھ؟ مگر ہُمۍ سٕنٛز چھَنہٕ ییٚمِس پتہ، ییٚمۍ سٕنٛز چھَنہٕ، بیٚیہِ ما واو ما تُلُن۔ ییٚلہِ سیوٚدُے کتھا چھِ، ییٚلہِ دۄشوٕنی أچھن منٛز گژھِ سیٚکھ، تہٕ اِنسان کیٛاہ کرِ؟ تِم چھِ یِتھ کٲٹھۍ دِوان أچھن مُرنہِ۔ اَمے ساتہٕ درٛاے رسول پاک صلی اللہ علیہ وسلم۔ سورہ یاسینٕچ لٔجِکھ تلاوت کرٕنۍ۔ کمِچ؟ درٛاے، درٛاے، درٛاے تہٕ نیوٗکھ تشریٖف۔ بُتھِ چھُ پرٛاران حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ تِم چھِ پرٛاران۔ نیوٗکھ تشریٖف، مۄختصر چھُ، تہٕ وٲتۍ پتہٕ غارس منٛز۔ کتھ منٛز؟ غارِ ثورس منٛز۔ ہُم چھِ صُبحس تام پرٛاران، وُنہِ نیرِ، وُنہِ نیرِ، اتہِ ما نیرِ؟ ییٚلہِ بالکل گاش آو، وۄنۍ چھُ یِوان اِنسان تہِ پرٛزناونہٕ۔ یِمو دوٚپ، یہِ درٛاو نہٕ کینٛہہ، یِم ژٲے حسب الحکم کوٚت؟ تہٕ دروازس کُنُے لٔت تہٕ ژٲے اندر۔ اتہِ چھِ وٕچھان بیڈس پٮ۪ٹھ، اتہِ چھُ شٔنگِتھ حضرت علی رضی اللہ تعالیٰ عنہ۔ ادٕ تِمن کیٛاہ اوس تٔمِس سۭتۍ؟ ادٕ تٔمِس سۭتۍ ما اوس غرض کِہیٖنۍ، یہِ اوس نوجوانٕے۔ تٔمِس ووٚنُکھ، ہے، محمد صلی اللہ علیہ وسلم کوٚت گٔے؟ تٔمۍ دوٚپ، ہے، مےٚ چھَنہٕ پتہ کینٛہہ، مےٚ چھَنہٕ پتہ۔ ابو جہل لاریو تَمے ساتہٕ حضرت ابوبکر صدیقن ہُنٛد گرٕ۔ لاریوے، تتہِ ٲس ادے اسما۔ دوٚپنس، "أین ابوک، مول کتہِ چھُے؟ جل وَن۔" تٔمۍ دوٚپ، "مےٚ چھَنہٕ پتہ کِہیٖنۍ۔" بدبختن ترٛٲو چپاتھ تٔمِس۔ تٔمِس ٲس یہِ دوٗر لٲگِتھ، سُہ سیٚدیو کتھ؟ رٲیہِ مُبارک یتھ ووٚتھ خوٗن تتھ۔ بس، یعنی حملہٕ کوٚرُن۔ سُہ اوس نا کھڑٕ پٲنٛچ۔ تٔمِس، "ہے، مےٚ چھَنہٕ پتہ کینٛہہ۔" بہرحال، ییٚمہِ ساتہٕ پتہٕ نیران ٲسۍ، برونٛٹھ برونٛٹھ ٲسۍ پکان، رسول اللہ صلی اللہ علیہ وسلم مکہ شریفس کُن ٲسۍ نظر ترٛاوان، فرمان، "ہے مکہ، ژٕ کوتاہ ٹوٹھ چھُکھ مےٚ؟" کیٛاہ؟ اے مکہ، نہ آسکھ نہ ٹوٹھ؟ نہ حظ، اَسے یہِ پنٕنۍ کھٹار کٔشیٖر ٹٲٹھ چھِ ییٖژ، چھا کِنہٕ نہٕ؟ تہٕ سُہ چھُ مکہ، کیٛاہ چھُ؟ ییٚتہِ پروردگار سُنٛد کیٛاہ چھُ؟ گرٕ چھُ، یَتھ حرم شریف وَنان چھِ، یَتھ رحمتہٕ وَسان چھِ۔ حدیث پاکس منٛز چھُ، دجال یی، سُہ پھیرِ سٲرسٕے دُنیاہَس۔ کیٛاہ پھیرِ؟ یور تہِ یی خبیث، سٲرسٕے۔ صرف گژھِ نہٕ دۄن شہرن۔ کٔژن؟ کھٹار کٔشیٖر ووٚن مےٚ اَمہِ موٗجوٗب، تہٕ سڑکہٕ تہِ چھِ کھٹارے، چھا کِنہٕ نہٕ؟ تُہۍ ما دٔپِو، ہے، سٲنۍ کٔشیٖر چھِ واریاہ کینٛہہ۔ تہٕ بہرحال، اگر یہِ لفظ ذرا خطرناک آسہِ گوٚمُت، تہٕ وٕچھ، نیوٗل الفاظ واپس۔ یعنی وطنُک محبت، کیٛاہ؟ وطنُک محبت۔ تہٕ فرموس، اے مکہ، مےٚ کوتاہ ٹوٹھ چھُس۔ فرموکھ، دجال پھیرِ سٲرسٕے، کیٛاہ؟ سٲرسٕے دُنیاہَس، صرف نہٕ دۄن شہرن، صرف نہٕ مکہ شریف، مدینہ طیبہ۔ کینٛہہ آسہِ نہٕ اور۔ وجہ، ملٲیِک آسن پہرٕ دِوان۔ کٕم؟ سپٲہی نہٕ کینٛہہ، ملٲیِک، تورٕ ہیٚکہِ نہٕ گٔژھتھٕے۔ تتہِ چھُ پہاڑ اکھ مدینہ طیبس نٮ۪بر، حرم نٮ۪بر، سُہ چھُ یِوان بوزنہٕ۔ توٚتام گژھِ دجال، توٚتام گژھِ۔ بہرحال نظر ٲسۍ دِوان پتھ پتھ، اے مکہ، ژٕ کوتاہ ٹوٹھ چھُکھ مےٚ، اے مکہ، ژٕ کوتاہ ٹوٹھ چھُکھ مےٚ۔ تہٕ پروردگار چھُ ہاوان تمہِ چیٖزُک قسم یُس تٔمِس کیٛاہ آسہِ؟ ٹوٹھ آسہِ، عظمت وول چیٖز آسہِ تٔمِس۔ اس لیے ہوو اللہ تعالیٰ ہن قسم کمیُک؟ مکہ شریفُک تہِ۔ بیٚیہِ چھُ ہاوان پروردگار تمیُک ٹوٹھ ییٚمیُک نفع آسہِ۔ کیٛاہ آسہِ؟ واریاہ۔ والشمس وضحاها، قسم چھُم آفتابُک، نفع چھا کِنہٕ نہٕ؟ ہاں؟ خبر کوتاہ نفع چھُ آفتابُک، غریٖبس تہِ، أمیٖرس تہِ، سارنٕے۔ اکھ قسم چھُ ہوومُت اللہ تعالیٰ ہن قرآن پاکس منٛز، چھُ عجیٖب قسم۔ کیٛاہ چھُ؟ لعمرک۔ کیٛاہ؟ امیُک معنی گوٚو، یا رسول اللہ صلی اللہ علیہ وسلم، قسم حض چھُم تُہنٛزِ زندگٲنی ہُنٛد۔ کمیُک قسم؟ کمیُک چھُم؟ دوستو، اَسہِ چھا پتہ؟ صاف کتھ چھِ، اَسہِ کوٚر نہٕ وفا رسول پاک صلی اللہ علیہ وسلمس کینٛہہ۔ خاص طور سے سون جوان، یہِ چھُنہٕ وفا کرنہٕ خٲطرٕ تیار، یہِ چھُنہٕ اعمال کرنہٕ خٲطرٕ تیار کِہیٖنۍ۔ مسلمان چھِ أسۍ سٲری، الحمدللہ، ایمان چھُ سارنٕے، مگر وولٹیج چھِ کم۔ کیٛاہ چھِ؟ وولٹیج چھِ تیٖژاہ کم کہِ أسۍ چھِنہٕ ہٮ۪کان دیٖنس پٮ۪ٹھ پٔکِتھ کِہیٖنۍ۔ قسم چھُم تُہنٛزِ زندگٲنی ہُنٛد۔ کیٛاہ؟ بیٛاکھ معنی، قسم چھُم تُہنٛدِ جانُک، لعمرک۔ تہٕ والفجر، کیٛاہ؟ قسم چھُم صبحٕچہِ نمازِ ہُنٛد، قسم چھُم۔ وجہ، آرامُک وقت، کیٛاہ؟ اَمہِ ساتہٕ چھُ اِنسان کھرٛۄکھ کڑان، کھرٛۄکھ کڑان۔ مگر یُس اِنسان اَمہِ ساتہٕ یِم کھرٛۄکھ ورٛۄکھ ترٛایہِ أتتھٕے، الارم چھَنہٕ تھٲومٕژ، ووٚتھ پوٚرُن نماز۔ مےٚ چھُ تھوٚمُت موبایلَس منٛز بیدار پارٹی لیکھِتھ، صُبحَس چھِ لگان 2 مِنٹ تَتھ سۭتۍ۔ بیدار پارٹی، تِمن چھُ پٮ۪وان فون کرُن صُبحٲے، ہو ووٚتھکھا کِنہٕ نہٕ؟ ہے ووٚتھ، وَنان جل ووٚتھ، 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 جل جل، وۄنۍ روٗدی 20 مِنٹ۔ سر، والفجر، قسم چھُم صُبحٕچہِ نمازِ ہُنٛد۔ والعصر، قسم چھُم دِگرُک۔ کمیُک؟ سوال، دِگر کیٛازِ چھُس ٹوٹھ؟ فجر نماز چھِ ٹٲٹھ پروردگارس، امہِ موٗجوٗب چھُ آرامُک وقت اور انسان چھُنہٕ آرام ترٛاونہٕ خٲطرٕ تیار کینٛہہ۔ اور عصر نماز چھُ کاربارُک وقت۔ کمیُک؟ سوال، پیشن تہِ چھُ کاربارُک وقت۔ پیشنس چھِ آسان پتہ، وُنہِ چھُ دۄہ موٗجوٗدٕے، وُنہِ چھُ دۄہ۔ تہِ پرٛژھِو بھرتی والٮ۪ن، کٕمن؟ تِم چھِ پیشن پران فُل، سورُے 10 رکٲژ۔ دِگر چھِنہٕ پران کِہیٖنۍ، دَپان، ہو، ژیر کر، یَتھ کھٔژ اوٚبرٕ لانٛگ، کیٛاہ کھٔژ؟ پیٹہِ کر بنٛد، جل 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 جل۔ اگر دوا چھکان آسہِ، دَپان چھُس، وۄنۍ اَکھ جلدی، وۄنۍ بَلاے لَگَے، وۄنۍ مۄکلاونَم ژور کُلۍ، تہٕ بہٕ کَتہِ اَنہٕ پَگاہ بیٛاکھ؟ کَٹاے وٲلِس چھِنہٕ دِوان پَنُن دِگر کِہیٖنۍ، نہ چھِ دِوان گُڑاے وٲلِس کِہیٖنۍ، نہ کھاد ترٛاوَن وٲلِس۔ اللہ تعالیٰ ہَن فرموو، یِمَن دۄن نٮ۪مازَن ہُنٛد قسم چھُ مےٚ۔ کٔژَن؟ سوال کیٛازِ؟ ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلم، اے صحابہ، ملائکن چھِ گژھان تبدیلی۔ کیٛاہ؟ تِم چھِنہٕ تھکان کینٛہہ۔ دُنیاہَس منٛز چھِ تھکان، دَپان، ہے، کٔرِو سا شفٹ۔ دۄن وقتن تبدیلی گژھان ملائکن۔ دِگرس کر؟ دِگرس آے ملائک، یِم اَسہِ سۭتۍ ٲسۍ راتہٕ پٮ۪ٹھٕ، تِم کھٔتۍ، گٔے تِم سٲنۍ عملہٕ وملہٕ ہٮ۪تھ، کیٛاہ ہٮ۪تھ گٔے تِم۔ اور یِم دِگرس آے، تِم چھِ اَسہِ سۭتۍ وٕنکیٚس۔ کیٛاہ چھِ؟ کھۄفتنس چھِ آسان تِم اَسہِ سۭتۍ، راتس روزِ تِم اَسہِ سۭتۍ صُبحٕچ نٮ۪مازِ تام۔ کوٚتام؟ صُبحٕچ نٮ۪ماز ییٚلہِ پرو أسۍ، پتہٕ کھسن تِم واپس۔ گۄڈٕ یِن ہُم، بدل جماعت، پتہٕ کھسن نوٚم۔ یعنی خٲلی چھِنہٕ تھاوان تِم کینٛہہ۔ اللہ تعالیٰ چھُکھ فرماوان، ملٲیکو ؤنِو میٲنۍ بندٕ کیٛاہ ٲسۍ کران؟ کیٛاہ؟ یِمے الفاظ رٮ۪وایتن منٛز، ملٲیکو میٲنۍ بندٕ۔ ملٲیِک چھِ دَپان، اے بٲری تعالیٰ، ییٚلہِ أسۍ یورٕ گٔے تِم ٲسۍ دِگر پران، ییٚلہِ أسۍ یورٕ گٔے تِم ٲسۍ نٮ۪ماز پران، ییٚلہِ أسۍ واپس آے تِم ٲسۍ نٮ۪ماز پران۔ ییٚلہِ أسۍ واپس آے، ییٚلہِ أسۍ یورٕ گٔے تِم ٲسۍ دِگر پران، ییٚلہِ واپس آے تِم ٲسۍ پران کیٛاہ؟ پتہٕ چھُ ہُمن تہِ ونان، ملٲیکو کیٛاہ، ییٚلہِ أسۍ یورٕ گٔے تِم ٲسۍ پران فجر، ییٚلہِ أسۍ تِم ترٛٲے تِم ٲسۍ پران کیٛاہ؟ دِگر۔ خلاصہٕ چھُ تِم چھِ ونان، ییٚلہِ تہِ أسۍ تور گٔے تِم ٲسۍ نٮ۪مازِ منٛز۔ مےٚ ؤنۍ تو وۄنۍ اگر گاسہٕ آسہِ کانٛہہ لونُن، کیٛاہ؟ ملٲیکو ؤنِو میٲنۍ بندٕ کیٛاہ ٲسۍ کران؟ پروردگارا، تِم ٲسۍ کھاد ترٛاوان۔ کیٛاہ ٲسۍ ترٛاوان؟ پروردگارا، تِم ٲسۍ کرکٹ گِنٛدان، تِمن اوس والی بال میچ۔ بہٕ چھُس کُنہِ ساتہٕ سونٛچان، پروردگارا، سورُے گوٚو پوٚزُے، مگر اَسہِ چھُنہٕ آخرتُک تصوُرٕے۔ غٲبی نظام چلان پروردگار سُنٛد، چھُنہ؟ بیٚیہِ چھُ پرٛٮ۪تھ کٲنٛسہِ نٲلۍ گردنہِ منٛز ترٛوومُت پروردگارن کیمرہ اکھ۔ بہٕ گوٚیوس اوترٕ أکِس مدرس وٲلِس نِش، یُتھُے بہٕ تور ژاس تہٕ تٔمِس وُچھ دٔچھِنۍ کِنۍ تہِ یپٲرۍ کِنۍ اکھ کارڈ بورڈ حظ لٲگِتھ۔ سُہ کارڈ بورڈ چھِس نا وَنان، جلدٕ پوٚٹ حظ، جلدٕ پوٚٹ، کٲشُر ترجمہٕ کوٚرُس۔ ییٚمۍ تہِ، تَتھ اوس لیکھِتھ ہوشیار۔ کیٛاہ؟ آپ کیمرے کی نگرانی میں ہیں۔ کیٛاہ؟ ہوشیار، آپ کیمرے کی۔ اَمیُک معنی گوٚو، ہٮ۪س سان روٗزِ، اکھ چھُے ہۄتھ کوٗنس منٛز لٲگِتھ کیمرہ، بیٛاکھ چھُے لٲگِتھ کَتہِ؟ یَتھ کوٗنس منٛز چھُے بیٛاکھ کیمرہ لٲگِتھ۔ وۄنۍ چھُ بِہُن تیٚلہِ تہذیٖب سان، چھُنہ بِہُن؟ اَہَن، کیمراہَس منٛز یِمو۔ بیٚیِس مدرس وٲلِس نِش گوس بہٕ، تَتہِ وُچھُم سُہ مُنِٹر۔ اَتھ پٮ۪ٹھ چھِ یِوان تِم کمرٕ ومرٕ واریاہ، بہٕ چھُس یِتھ کٲٹھۍ وُچھان۔ نہ سا، حظ، یہِ کیٛاہ؟ دوٚپُن، یہِ حظ چھُ اَسہِ CC camera, CC چھِ وَنان، CC camera چھِ لٲگۍمٕتۍ اَسہِ سٲرسٕے مدرسس، ہیٚرِ تہِ، بۄنہٕ تہِ، کلاس روٗمن تہِ، اور مطبخس تہِ، مطبخ نہٕ، کِچنس تہِ، سٲرسٕے گرٛاوُنٛڈس تہِ، تہٕ سٲرسٕے۔ سۄ چھا ٹھیٖکھٕے گوٚو تۄہہِ؟ مٔشیٖد تہِ ؤشیٖد سٲرسٕے۔ دوٚپُن، مُفتی صٲب، مےٚ دوٚپُس، کیٛاہ؟ دوٚپُن، آرام کوٚر۔ کیٛاہ کوٚر؟ آرام کوٚر۔ مےٚ دوٚپُس، کر حظ پٮ۪ٹھ؟ دوٚپُن، ینہٕ پٮ۪ٹھ اَسہِ یِم کیمرہ لٲگۍ۔ دوٚپُن، لٔڑکہٕ چھِ بٔنۍمٕتۍ تہذیٖب یافتہٕ۔ کیٛاہ؟ چھا کِنہٕ نہٕ؟ تھرٛل وُل چھِنہٕ وۄنۍ کران۔ نتہٕ چھِنہ تھرٛل تہِ کران سکوٗلس منٛز، اتھ کیٛاہ کرو؟ یہِ چھِ فطرت۔ بیٚیہِ تہِ ییٚلہِ لۄکٕٹۍ شُرۍ آسن، پروردگار نجات۔ تِم چھِ گِنٛدان، تِم چھِ کمرس منٛز گِنٛدان کرکٹ۔ کتھ منٛز؟ اہن حظ۔ لۄکٕٹ ٹینس بال أنِکھ نا، بس گِنٛدان۔ ہتا، ژےٚ یہِ شیٖشہٕ کٔمۍ پھُٹروو؟ تَتھ یہِ حظ پھُٹروو ییٚمۍ۔ ژٕ کیٛازِ پھُٹروو شیٖشہٕ؟ أمِس ترٛایو شاٹ۔ مےٚ دوٚپ، یہِ چھُ حال اَمے خٲطرٕ۔ تَتھ چھِ وَنان، الصبی صبیا، کیٛاہ؟ ولو کان ابن ولیا۔ اے، لۄکُٹ شُر گوٚو لۄکُٹُے شُر۔ لۄکُٹ شُر گوٚو، یہِ ٲسۍتَن ؤلی خۄدا سُنٛد نیٚچوٗ۔ کٔمۍ سُنٛد؟ أمِس ٲسۍتَن مول بوٚڑ ؤلی خۄدا، تَمہِ سۭتۍ کیٛاہ گوٚو؟ شُر چھُ شُرُے۔ دوٚپُن، تَنہٕ پٮ۪ٹھ کوٚر آرام۔ کَرِ نا آرام؟ کیٛازِ؟ ہُمَن چھَنہ پَتہ، ہُتہِ چھِ۔ مےٚ دوٚپُس، ہَتہٕ حظ، گوٚو خوفِ کیمرہ چھُکھ۔ دوٚپُن، اہن حظ، خوفِ کیمرہ۔ خوفِ، أمِس کاش اَسہِ ہے خوفِ خۄدا آسہِ ہے۔ خوفِ کیمرہ چھُ اِنسانَس آسان۔ بہٕ چھُس اکثر گژھان کُنہِ جایہِ، شامَس چھِ آسان 5 مِنٹ، یِم چھِ آسان والی بال گِنٛدان۔ کیٛاہ؟ بہٕ چھُس دَپان، خۄدایا، یِمو بوٗز نا بانٛگٕے؟ کیٛاہ؟ نہ حظ، زَن چھِ کَنَن منٛز نا ڈاٹ ترٛٲیِتھ، خۄداے دِیِن نجات۔ یعنی سپیٖکرَن پٮ۪ٹھ چھِ بانٛگ گژھان۔ کَتھ پٮ۪ٹھ؟ تِمَن اگر وَنو بانٛگ پٔرکھ، تِمو آسہِ نہٕ کٲنٛسے بوٗزمٕژ۔ کیٛازِ؟ تِم چھِ مشغوٗل کَتھ منٛز؟ ہاے افسوس کی بات۔ معموٗلی گِنٛدنہٕ خٲطرٕ، چلو گِنٛدُن تہِ گوٚو ٹھیٖکھٕے، گِنٛدو ژےٚ گٲنٛٹَس 1.5 گٲنٛٹَس، مگر اَمہِ پَتہٕ اوسُے ژےٚ یُن کَتھ؟ ژےٚ اوسُے واتُن مسجد منٛز، ژےٚ ٲسٕے نٮ۪ماز پَرٕنۍ، یہِ اوسُے اللہ تعالیٰ سُنٛد فرض۔ اسلیے دۄن نٮ۪مازَن ہُنٛد قسم اللہ تعالیٰ ہَن، کَمیُک کَمیُک؟ والفجر، قسم چھُم صُبحٕچ نٮ۪مازِ ہُنٛد، والعصر، قسم چھُم۔ سوال چھُ یہِ کہِ توے تھوٚو پروردگارن فجر نٮ۪ماز چھِ ژھوٚٹ۔ چھا؟ زٕ سُنت، زٕ فرض، تیُتھُے چھا کِنہٕ نہ؟ دَپے پروردگار، ہے، آرام کوٚروٕ گُتُل، 10 رکٲژ پٔرۍزیو۔ کٔژ؟ فرموو نہ۔ دِگر تھاین ژورے۔ کٔژ تھاین؟ سُنت نہٕ کِہیٖنۍ، نہ گۄڈٕ تہٕ نہ پتہٕ۔ ہاں، اگر پرِ کانٛہہ نٮ۪مازِ برونٛٹھ، نٮ۪مازِ پتہٕ نہٕ، تَتھ چھِ وَنان سُنتِ غیر مؤکدہ۔ منٛزٕ منٛزٕ گژھن تِم نٮ۪ماز تہِ پرنہِ۔ سوال چھُ یہِ، فجر نٮ۪ماز اگر انسان قضا کرِ، تۄہہِ چھا دھیان مے کُن، تہٕ تٔمِس کیٛاہ حُکُم چھُ؟ دِگر نٮ۪ماز اگر قضا کرِ، تٔمِس کیٛاہ حُکُم چھُ؟ بوٗزِو حُکُم۔ ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلم، یُس انسان، ییٚمِس فجر قضا آسہِ گژھان، کیٛاہ؟ قضُک معنی کیٛاہ گوٚو؟ یعنی آفتاب کھوٚت تہٕ سُہ ووت آفتاب کھٔسِتھ۔ فرمووُکھ، بال الشیطان فی اذنیہ۔ یہِ فرموو تِمو حق تہٕ پوٚز۔ فرمووُکھ، ییٚمہِ ییٚمہِ دۄہ تٔمِس نٮ۪ماز قضا گژھِ، تَمہِ تَمہِ دۄہ چھُ تٔمِس شیطان کَنَن منٛز پِشاب کران۔ کیٛاہ چھُ کران؟ رواہ البخاری۔ کَنَن منٛز تٔمِس کیٛاہ کران؟ کُس؟ پروردگارا نجات۔ نہ حظ، اِنسان سُنٛد پِشاب، اَتھ چھِ ییٖژ اِنفیکشن، شیطان سٕنٛدِس پِشابَس کۭژاہ اِنفیکشن آسہِ۔ کَنَن منٛز چھُس کران کیٛاہ؟ خۄدا دِیِن نجات، تہٕ دٮ۪ماغَس کۭژاہ اِنفیکشن گژھِ۔ اَمیُک معنی گوٚو، تُہُنٛد دٮ۪ماغ سونٛچہِ وۄنۍ غلطٕے یوت، گۄنہٕے یوت۔ بالکل آخرتُک یی نہٕ تٔمِس کانٛہہ تصوُر، پُلِ صراط پیٚیہِ نہٕ تٔمِس زانٛہہ یاد، مٲدانِ محشر پیٚیہِ نہٕ تٔمِس زانٛہہ یاد، پننہِ اخلاقن ہٕنٛز فِکر آسہِ نہٕ تٔمِس کینٛہہ۔ ہے، بہٕ تہِ گوٚژھُس نیک بنُن، بہٕ تہِ کرٕ ہا خۄداے خۄداے، بہٕ تہِ گوٚژھُس صالح بنُن۔ وٕچھِو اکھ چیٖز، اکھ نظر ٲس اسہِ پٮ۪ٹھ رسوٗلِ پاک صلی اللہ علیہ وسلمن، اُمت کٮ۪ن جوانن پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ فرمووُکھ، مےٚ ہسا کوٚر پروردگارن مدد۔ کٔمِس؟ رسوٗلِ پاک صلی اللہ علیہ وسلم۔ مےٚ کوٚر پروردگارن مدد۔ کمہِ سۭتۍ؟ ووٚنُن، جوانو سۭتۍ۔ کمہِ سۭتۍ؟ صحابہٕ صٲب ٲسۍ نا جوان۔ وٕچھِو کوٚت کوٚت ٲسۍ گژھان، کم کم عجیٖب عجیٖب واقعات چھِ۔ اَکہِ دۄہ اوس گژھُن أکِس جایہِ، جنگس اوس گژھُن۔ اکھ جوان آو، سُہ کوٚڑُکھ واپس۔ کیٛاہ؟ چلو واپس۔ بیٛاکھ جوان آو، تٔمۍ کٔر چال۔ تٔمۍ دوٚپ، ہے، مےٚ تہِ کَڑن واپس، مےٚ تہِ کَڑن۔ تِم ٲسۍ 14 ؤری وٕنہِ۔ سُہ بیوٗٹھ جوانن منٛز، مگر بیوٗٹھ پنجن پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ کتھ پٮ۪ٹھ بیوٗٹھ؟ یعنی پنُن پان کیٛاہ ہووُن؟ تھوٚد پہنتھ۔ یہِ کہِ سُہ گوٚو سِلیکٹ۔ کیٛاہ گوٚو؟ گوٚو سِلیکٹ۔ تہٕ چلو، یہِ نِیُن سُہ سۭتۍ۔ بیٛاکھ سٲتھی اوس تٔمِس، سُہ گوٚو نہٕ سِلیکٹ کِہیٖنۍ۔ سُہ اوس تھوڑا قدٕ ژوٚٹ پہن، بیٚیہِ کھوٚت نہٕ سُہ پنجن پٮ۪ٹھ۔ نہ حظ، سُہ جوان آو رسوٗلِ پاک صلی اللہ علیہ وسلم نِش، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ، ہُہ کوٚروُن تۄہہِ سِلیکٹ، بہٕ کیٛازِ نہٕ؟ یعنی أمِس چھُو دَپان، نیر ژٕ گژھ، مےٚ کیٛازِ نہٕ؟ فرموس، یہِ چھُ چانہِ کھۄتہٕ بوٚڑ پہن قداور۔ عرض کوٚرُن، یہِ کرنٲیِن مےٚ سۭتۍ دَب۔ نہ، جذبہٕ کیٛاہ چھُ؟ کیٛاہ کرنٲیِن؟ یا رسول، تُہۍ کرنٲیِو دَب مےٚ سۭتۍ۔ اگر بہٕ أمِس پوٗشُس، تیٚلہِ نِیِو مےٚ تہِ، تیٚلہِ نِیِو۔ فرمووُکھ، ہسا کرنٲیِو یِم دَب۔ سُہ اوس نہٕ طاقتور، تٔمۍ پوو کُس؟ زیوٗٹھ اکھ۔ نہ، کیٛاہ جذبہٕ چھُ اوسمُت۔ دوستو، اکھ صحابہٕ صٲب اوس 17 وُہُرٕے۔ کٔژ؟ سٲری نہ حظ ٲسۍ نہٕ 60 وُہٕرۍ کینٛہہ۔ کٔمۍ ووٚن 60 وُہٕرۍ ٲسۍ؟ حضرت علی کتہِ اوس 60 وُہُر؟ ییٚلہِ تٔمۍ کلمہٕ پوٚر، سُہ اوس 10 وُہُرٕے۔ کٔژ؟ مےٚ ؤنِو 10 وُہُر، تَمہِ پتہٕ آسہِ نہٕ سُہ 20 وُہُر گوٚمُت۔ 15 وُہُر، 17 وُہُر، 18 وُہُر، 22 وُہُر، 30 وُہُر چھا؟ مگر کۭژاہ پاکیٖزٕ زندگی ٲس تِمن۔ ہاوٕنۍ دباوٕنۍ لایق زندگی۔ أسۍ تہِ جوان، أسۍ تہِ تٔمۍ سٕنٛدۍ نبی سٕنٛدۍ اُمتی صلی اللہ علیہ وسلم۔ اَسہِ کیٛاہ چھُنہٕ کانٛہہ احساسا؟ چلو، رۄپیہِ ہٕنٛز رۄپَے نَے آسہِ، کم از کم 8 ہن 10 ہن گوٚژھ اَسہِ تعلق آسُن پننِس نبی تاجدارس سۭتۍ صلی اللہ علیہ وسلمس سۭتۍ۔ 17 وُہُر کٔژ؟ 17 وُہُر جوان چھُ۔ یوٗتاہ تھدِ پایُک اوس سُہ۔ تٔمِس فرموو رسوٗلِ پاکَن، فرموو، "ژٕ چھُکھ جنتی۔" کیٛاہ چھُکھ؟ کیٛاہ چھُس؟ حضرت سعد ابن ابی وقاص۔ سعد ابن ابی۔ زَن ٲسۍ نہٕ تِم آمتی دُنیاہَس منٛز پننہِ گرٕ خٲطرٕ، پننہِ کمایہِ ہٕنٛدِ خٲطرٕ، بالکل نہٕ کِہیٖنۍ۔ تِمن اوس یِہوٚے اَکے تمنا، یہِ ایٖمان گوٚژھ واتُن کوٚت؟ سمندر پار تہِ۔ اگر خۄدا رٔچھِن، نعوذ باللہ، تِم اَسہِ ہی آسن، تیٚلہِ آسن نہٕ سمندر، توٗرۍ آسہِ ہا اسلام روٗدمُت، یورٕ آسہِ نہٕ آمُت۔ کم کم قربٲنی دِژٕکھ۔ دعا ٲسۍ کران تِمن رسوٗلِ پاک صلی اللہ علیہ وسلم۔ أکِس موقعس پٮ۪ٹھ اوس سُہ تیٖر چلاوان، سعد ابن ابی وقاص۔ رسوٗلِ پاک صلی اللہ علیہ وسلم ٲسۍ پِلناوان، تِم ٲسِس پِلناوان، ہُہ اوس چلاوان۔ غزوہ احدس منٛز فرموس، "ارم، ارم، فداک ابی و امی۔" چلاو تیٖر، چلاو تیٖر۔ لوٚگ یا میون مول موج بلاے، ووٚنمَے یا مول تہٕ موج۔ دوستو، دُنیا کٔژَن دۄہَن ہُنٛد چھُ؟ پگاہ آسہِ مٲدانِ محشر، تَتہِ چھُ بُتھ دیُن ضروٗر پنٛنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس۔ اگر اَسہِ تِمَن دُکھ آسہِ واتنومُت عملو اعتبار، دوٗرٮ۪ر آسہِ کوٚرمُت، أسۍ ہٮ۪کو نہٕ نزدیٖک گٔژھتھٕے۔ أسۍ کَمہِ بُتھِ وَنوکھ، "یا رسول اللہ، بہٕ حظ چھُسے اُمتی، مےٚ چاناو حظ ترٛیش"؟ رِوایتَن منٛز چھُ واریاہ لُکھ یِن، ییٚلہِ تِم نزدیٖک یِن، حضور صلی اللہ علیہ وسلم فرمان، "یِم چھِ میٲنۍ۔" ملٲیِک دَپنَکھ، "تۄہہِ چھَو نہٕ حظ پَتہ یِمو کیٛاہ گُزروو پَتہٕ؟ یِمو کیٛاہ کوٚر دیٖنَس سۭتۍ؟" فرمان، "سُحقاً، سُحقاً، یِم ژھٕنِوکھ کٔڑِتھ، یِم ژھٕنِوکھ۔" دوٚپُن، دُنیا چھُ کٔژَن تام دۄہَن ہُنٛد، عالمِ آخرت چھُ ابداً ابدا۔ بہرحال، بہٕ اوسُس وَنان، "لو تعلمون ما أعلم لضحكتم قليلا ولبكيتم كثيرا۔" اے صحابہ، اگر تۄہہِ تہِ پتہ لگہِ یہِ مےٚ پتہ چھُ، کٕمن؟ رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ ٲسِو کم تہٕ ؤدِو زیادٕ۔ تہٕ فرموو، اے صحابہ، یُس یہِ تُہۍ پکناوان چھِو میت قبرستان، یہِ کیٛاہ وَنان؟ اَسہِ نہ حظ معلوٗم کینٛہہ۔ یہِ چھُ وَنان، "قدمونی، قدمونی۔" کیٛاہ؟ أمِس چھِ ملٲیِک وَنان، اے خۄداے سٕنٛدۍ نیک بنٛدٕ، صالح بنٛدٕ، از تام کٔرِتھ ژےٚ عملہٕ، مگر عملن ہُنٛد بدلہٕ میوٗلُے نہٕ ژےٚ از تام۔ ژٕ اوسُکھ تہجد گُزار، ژٕ اوسُکھ اشراق تہِ پران، چاش تہِ پران، روزدر تہِ روزان، تلاوت تہِ کران، ذکر تہِ کران، سٮ۪ٹھاہ نیک تہٕ صالح اوسُکھ، خرچاوان تہِ اوسُکھ، یہِ سورُے کوٚرُتھ ژےٚ۔ از تام میوٗل نہٕ کینٛہہ، وۄنۍ میلہِ ژےٚ بدلہٕ تَمیُک، وۄنۍ میلہِ ژےٚ۔ ملٲیِک چھِ أمِس سۭتۍ تہِ آسان، یہِ چھِ وَنان، "قدمونی، قدمونی، جل پکنٲیِو میون تابوٗت، جل پکنٲیِو میون تابوٗت۔" کیٛازِ أمِس چھُ ہاوان پروردگار، کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ شاہ۔ أمِس چھِ پتہ، مےٚ چھُ گژھُن وۄنۍ کتھ؟ جنتس۔ کٔژن دۄہن ہٕنٛدِ خٲطرٕ؟ ابداً ابدا۔ کیٛاہ کامیٲبی میٖجِس۔ وَإِنْ كَانَ غَيْرَ ذَلِكَ، خۄداے دِیِن نجات۔ اگر یہِ میت بدل کینٛہہ آسہِ، کیٛاہ آسہِ؟ بدل کینٛہہ، توٚر تۄہہِ فِکرِ، بدل کینٛہہ آسہِ۔ یہِ چھُ وَنان، "یا ویلتی أین تذہبون بہا"، ہاے تاونس لوٚگُس، ہاے تاونس لوٚگُس، ہے مےٚ مت نیٖتو اور، ہے مےٚ مت نیٖتو اور، ہے مےٚ مت نیٖتو اور۔ مگر بوزٮ۪س کُس؟ بوزان چھُنہٕ أمِس کٕہٕنۍ۔ أسۍ چھِ پکناوان أمِس، پکناوان أمِس۔ وجہ، أمِس تران تَمہِ ساتہٕ فِکرِ، مےٚ سۭتۍ کیٛاہ معاملہٕ گژھِ۔ أمِس چھِ ملٲیِک یِوان چوب دِوان۔ چوبن ہُنٛد تذکر قرآن پاکس منٛز، "یضربون وجوہہم و ادبارہم"، خدایا نجات۔ ملٲیِک چھِ أمِس بٕتھِس دِوان چوب، حالانکہ بُتھ چھُ محترم، مگر وۄنۍ چھُنہٕ یہِ محترم وحترم شخص، بیٚیہِ چھِ دِوان کتھ؟ شانن چھِس پٔتۍ کِنۍ چوب دِوان، "وجوہہم و ادبارہم وذوقوا عذاب الحریق"۔ دوٚپُس، "نیر پکھ، وۄنۍ چھُے ژےٚ دَزُن نارس منٛز۔" کتھ منٛز؟ انسان نے دُنیاہُک تنگُل ہیٚکہِ برداشت کٔرِتھ، سُہ کتہِ ہیٚکہِ برداشت کٔرِتھ؟ اس لیے خلاصہٕ چھُ یہِ کہِ اکھ مختصر زندگی کٔر اَسہِ اللہ تعالیٰ ہن عطا۔ مختصرٕے چھےٚ نا، مگر سٮ۪ٹھاہ قۭمتی زندگی چھِ اَمے اعتبارٕ۔ اتھ منٛز کیٛاہ چھُ اَسہِ کرُن، چھُ ٲخری کلام۔ اَسہِ چھِ زٕ تیٲری کرنہِ۔ کٔژ؟ اکھ چھِ اَسہِ تیٲری کرٕنۍ ییٚمہِ دُنیہٕچ، روٹی کپڑا اور مکان، بتہٕ مُٹھ تہِ گژھِ آسُن، چایہِ دام تہِ گژھِ آسُن، گاڑِ کھٹٲرا تہِ گژھِ، موبایل خرچہٕ تہِ گژھِ آسُن، سکوٗٹر گژھِ تیٖل تہِ آسُن۔ گوٚو یہِ چھُ ضروٗریات۔ کیٛاہ چھِ؟ چھا؟ گوٚو اکھ چھُ اَسہِ کماوُن دُنیا، مگر نٲلۍ گژھِ نہٕ دُنیا گژھُن اِنسانس، تیٚلہِ چھُ گِران خۄداے سٕنٛزِ نظرو منٛز۔ دُنیا گوٚو پوٚزُے، مگر تیٚلہِ چھِ سٲرسٕے تھپھ ژھٕنمٕژ۔ دوٚیِم چیٖز چھِ اَسہِ تیٲری کرٕنۍ کَمِچ؟ عربیَس منٛز چھُ اکھ مشہوٗر جملہٕ اکھ، کہاوت چھِ، یا یہِ حظ یہِ أڑۍ وَنان یہِ ہسا چھُ حدیث، مگر مفہوٗم چھُ صحیح، مگر الفاظ چھِنہٕ ثٲبت کینٛہہ۔ الدنیا مزرعة الآخرة۔ دُنیا ہسا چھُ کھاہ ٲخرتُک۔ کمیُک؟ یہِ چھُ ٲخری کلام۔ دُنیا چھُ کھاہ کمیُک؟ گوٚو دُنیاہَس ووٚنُکھ نہٕ دیوان خان کینٛہہ، دُنیاہَس ووٚنُکھ نہٕ مہمان خان کینٛہہ، دُنیاہَس ووٚنُکھ کھاہ۔ مےٚ ؤنۍ تو، کھاہَس منٛز ییٚلہِ أسۍ گژھان، أسۍ چھا بیڈ نِوان سۭتۍ؟ ہو لالو، ژٕ کوٚت پکناوان بیڈ؟ تہٕ کھاہَس منٛز کیٛاہ حظ شۄنٛگنہِ؟ تَتہِ حظ چھِ کھاد ترٛاوٕنۍ، تَتہِ حظ چھِ تھل کَرٕنۍ، تَتہِ چھُ گاسہٕ لونُن۔ معلوٗم سپدیو، پرٛٮ۪تھ کانٛہہ اِنسان چھُ کھاہَس منٛز نِوان ہتھیار سۭتۍ۔ ہتھیار مطلب کیٛاہ گوٚو؟ ہے، لِوَن حظ، ہُم ہتھیار نہٕ، لِوَن، بیل، بِلچہِ، یِم سٲری چیٖز، ٹۄنٛگُر، دٲج، درٛوت، یِمَے چیٖز، ییٚمہِ سۭتۍ زٔمیٖندٲری سُہ کَرِ، نِوان چھُ یِمَے چیٖز سۭتۍ۔ گوٚو، سُہ چھُنہٕ شاندٕ گوٚد نِوان کینٛہہ، سُہ چھُنہٕ ڈَنلوپ نِوان کینٛہہ۔ یہ تو کھیت ہے، یہ تو نہ چھُ گژھان شۄنٛگنہِ۔ ہاں، نِندرِ گٲنٛٹ چھُ کران۔ ییٚلہِ تھوٚک، نِندرِ گٲنٛٹ کوٚرُن تٔتھی۔ یِتھَے کٲٹھۍ، اے اِنسان، یہِ دُنیا مانُن ژٕ کھیتی آخرتٕچ۔ کیٛاہ؟ کمر گنٛڈ، خوب محنت کر۔ سوال، ہُہ گوٚو کھاہ، یہِ گوٚو گرٕ۔ گرس منٛز چھُ بیڈ تہِ آسان، گرس منٛز چھُ آسان ڈنلپ تہِ، گرس منٛز چھُ آسان تمام چیٖز۔ گرٕ گوٚو گرٕ، ہُہ گوٚو کھاہ۔ فرموو، اے ایمان والے، چون اصل گرٕ چھُ آخرت۔ کیٛاہ چھُ؟ اصل گرٕ کتہِ چھِ؟ تتہِ چھِ ژےٚ عٲشی عٲش کرٕنۍ۔ وَلِمَنْ خَافَ مَقَامَ رَبِّهِ جَنَّتَانِ فَبِأَيِّ آلَاءِ رَبِّكُمَا تُكَذِّبَانِ۔ یُس دُنیاہَس منٛز کھوٗژ پروردگارس، کٔمِس؟ کھوٗژ پروردگارس، اَکھ آسہِ جنت نہٕ کینٛہہ، ڈبل جنت دِموس۔ کیٛاہ دِموس؟ جنتان۔ اَکھ آسہِ سۄنہٕ سُنٛد، بیٛاکھ آسہِ چاندِ ہُنٛد۔ اس لیے چھُ اَسہِ یَتھ دُنیاہَس سۭتۍ یِہوٚے معاملہٕ کَرُن۔ اَسہِ ٲسۍ پیٖر صٲب فرماوان، دنیا تو امتحان گاہ ہے کیا، لیکن افسوس ہم نے اس کو چراگاہ بنایا۔ کیا؟ صرف کھٮ۪نٕچ فکر، کھیل گاہ بنایا، صرف گِنٛدنٕچ فکر، تماشا گاہ بنایا، صرف تماشہٕ۔ زٕ ترٛےٚ دۄہ برونٛٹھ آو مےٚ نِش جوان اکھ، دوٚپُن، ہے، مےٚ گُزرے موج۔ أمِس وۄنۍ۔ دوٚپُن، سۄ چھِ یِوان خوابس منٛز أکِس تہِ بیٚیِس تہِ، ہے، بہٕ چھَس عذابس منٛز۔ کتھ منٛز؟ مےٚ دوٚپُس، وٕچھ سا، بہٕ ما زانن چٲنۍ موج؟ زانہن تہِ نہٕ کِہیٖنۍ۔ بہٕ کتہِ زانہٕ ہا؟ مےٚ دوٚپُس، چٲنۍ موج، سُہ زانہِ ہن ژٕے۔ یہِ چھے ژےٚ پتہ، تٔمِس ٲسا کینٛہہ ٲخرتٕچ فکرا کِنہٕ نہٕ؟ نماز ٲسا، تلاوت ٲسا، ذکر اذکار ٲسا، ستاوان ما ٲس ہمسایس، نۄشن؟ یہِ چھُنہٕ مےٚ پتہ، یہِ چھے ژےٚ پتہ، ژٕ زانہِ ہن میانہِ کھۄتہٕ، ژٕے زانہِ ہن، بہٕ زاننٕے نہٕ۔ دوٚپمَس، سُہ چھُ عالم حق تہٕ پوٚز۔ دوٚپُن، وۄنۍ کیٛاہ کرو؟ مےٚ دوٚپُس، دعایہِ مغفرتہ کٔرِتھ، بیٚیہِ کیٛاہ ہیٚکٮ۪س کٔرِتھ؟ سۄ چھِ بار بار یِوان، بہٕ چھَس کیٛاہ عذابَس منٛز، آسہِ عذابَس منٛز۔ بہٕ گٔیوس أکِس جایہِ جمعہ پرناونہِ، جمعہ پٔرِتھ گٔے پتہٕ تام کرنہِ۔ جوانا اکھ گوٚو اکھ آیہِ، دوٚپُن، ہے، مستوٗراتن منٛز کرو کتھ۔ پننہِ یِم، یہِ ہسا یہِ، پیٚچٮ۪ن ویٚچٮ۪ن وغیرہ، موج بیٚیہِ یِم اَتہِ آس پاس۔ دوٚپمَس، ہے، مےٚ چھُنہٕ وٕنکیٚس موقعہٕ کینٛہہ، مےٚ چھُ گژھُن أکِس جایہِ مستوٗرات، تَتہِ چھِ بیان مےٚ کَرُن۔ پوٚزُے ووٚنمَس۔ مےٚ دوٚپُس، نہ، مےٚ چھَنہٕ فُرصت۔ یہِ حظ گوٚو اگادِ۔ یہِ اگادِ گوٚو۔ مےٚ تہِ کھٔژ شرارت۔ مےٚ دوٚپُس، ہے، ژٕ چھُکھ اگادِ گژھان، دوٚپُے نہ بیٚیہِ ساتہٕ۔ مےٚ دوٚپُس، ژٕ کیٛازِ چھُکھ یوٗت زور کران؟ نہ وٕنۍ، نہ وٕنۍ۔ دوٚپُن، تہٕ حظ، مےٚ چھِ ماجہِ ہٕنٛز فِکِر۔ کٔمۍ سٕنٛز؟ ماجہِ ہٕنٛز کیٛاہ فِکِر چھے؟ دوٚپُن، ہتا حظ، أمِس چھِ صرف اَکٕے فِکِر کہِ ژٕنہِ کر کرو۔ کیٛاہ؟ اہن حظ، ہردس ہردٕ چھُ یوٗت۔ یہِ چھِ صرف صُبحس وۄژھ، ہو ژٕنہِ کر کرو۔ ہتا لالنہِ تہِ کرِ ژٕنہِ، اَپٲرۍ مےٚ تہِ کرِ ژٕنہِ، ہو ژٕنہِ ہاو۔ کیٛاہ؟ دوٚپُن، نہ چھِ أمِس قبر یاد، نہ چھِ أمِس مٲدانِ محشر یاد، نہ چھِ أمِس جنت جہنم۔ دوستو، ییٚلہِ یِژھٕے زندگی انسان گُزارِ، ہے نا؟ سیوٚدُے کتھا چھِ، بارِ غفلت یہ تیری ہستی نہیں، دیکھ جنت اس قدر سستی نہیں۔ رہگزر دنیا ہے یہ بستی نہیں، جائے عیش و عشرت و مستی نہیں۔ کر لے جو کرنا ہے آخر موت ہے، ایک دن مرنا ہے آخر موت ہے۔ کیٛاہ پوٚر مےٚ سورہ شریف؟ الہاکم التکاثر حتی زرتم المقابر۔ یہِ چھُ سون پروردگار فرماوان۔ قرآن مجید، رۄب سُنٛد کلام، بلا شک شبہ۔ الہاکم التکاثر، اے دُنیہٕکۍ انسانو، تُہۍ ترٛٲیِو غفلتس منٛز، تُہۍ ترٛٲیِو مالٕکۍ لالچن۔ کَمِکۍ؟ بہٕ گوٚژھُس بنُن لیٖڈِنٛگ بِزنس مین۔ یعنی بہٕ ہٮ۪مہٕ ہن سورُے کٔشیٖر، ہٮ۪مہٕ ہن کُنُے زوٚن مٔلۍ، برونٛٹھ پکہٕ ہا، مےٚ گوٚژھ خوٗب مال آسُن۔ کۭتِس کالس؟ حتی زرتم المقابر۔ انسانا، ییٖتِس کالس چٲنۍ لاش قبرِ منٛز وٲژ۔ کیٛاہ وٲژ؟ توٚتام تہِ درٛاوٕے نہٕ ژےٚ دُنیاہُک طمع کینٛہہ۔ کلا، فکرِ تری۔ کیٛاہ؟ سوف تعلمون۔ گژھن کینٛہہ ؤری، اتی تری ژےٚ فکرِ، ژےٚ کۭژاہ کوتاہی کٔرٕتھ۔ سٲرٕے محنت کٔرٕتھ دُنیا خٲطرٕ، آخرتس منٛز آسی نہٕ کِہیٖنۍ، خۄداے دِیِن نجات۔ ثم، وارٕ بوز، بیٚیہِ بوز۔ کلا سوف تعلمون، ثم کلا سوف تعلمون۔ کاش، اگر ژےٚ پتہ آسی، ژےٚ کیٛاہ سۭتۍ کیٛاہ معاملہٕ گژھِ۔ اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ جوان بیٚہن سٲری اتحیاتس منٛز، دعا کرو۔